یُس گۄڈنیُک مرحلہٕ مےٚ ووٚن دۄن بٲژن خصوٗصی، تمیُک تعلق کتھ سۭتۍ چھُ؟ دِلس سۭتۍ۔ قٲیِم کروا؟ قٲیِم کروا انشاءاللہ؟ گۄڈنیُک چھُ امہِ دِلُک چیٖز تھاوُن خیال کہِ یُس محبت کرکھ پننہِ گرٕ واجنہِ سۭتۍ تہٕ گرٕ واجٮ۪ن گرٕ وٲلِس سۭتۍ، سُہ محبت گژھِ آسُن کٔمہِ سۭتۍ؟ کٔمہِ سۭتۍ؟ زیٚیہِ سۭتۍ محبت تہٕ واٹس ایپس پٮ۪ٹھ محبت، یہِ چھُنہٕ زیادس کالس روزان کینٛہہ۔ واٹس ایپس پٮ۪ٹھ سوزکھ ژٕ تِم چیٖز وغیرہ یِم آز کل لبنہٕ تہِ چھِ یِوان۔ نہ حظ، اتہِ چھُ باسان کورِ تہِ تہٕ لڑکس تہِ، أسۍ ہٮ۪کو نہٕ اکھ أکِس ورٲے روٗزِتھ کینٛہہ۔ مگر یہِ چھُ محبت وقتی آسُن۔ یتھ محبتس سۭتۍ آسہِ کیٛاہ؟ دِل، سُہ چھُ محبت ابدی آسُن۔ وجعل بینکم مودۃ ورحمۃ۔ نمبر 2، ییٚمیُک تعلق دِلس سۭتۍ۔ یِمن دۄن بٲژن گژھِ اکھ أکۍ سٕنٛز قدر آسٕنۍ، بیٚیہِ احترام آسُن۔ کٔمہِ سۭتۍ؟ دِلہٕ سۭتۍ۔ احترامُک تعلق چھُنہٕ زیٚیہِ سۭتۍ کینٛہہ، نہ چھُ اَتھٕ سۭتۍ۔ کُنہِ ساتہٕ چھُس بہٕ کٲنٛسہِ لیکھان ایپلیکیشن، ریسپیکٹفلی، واجب الاحترام، گرامی قدر، یہِ چھُس بہٕ اَتھٕ سۭتۍ لیکھان۔ مےٚ چھُنہٕ اَتھ دِل دِوان گوٲہی۔ مےٚ چھُ دِل وَنان، یہِ نہ چھُنہٕ ریسپیکٹس قٲبِل تہِ کینٛہہ، مگر بہٕ چھُس مجبوٗر۔ کُنہِ ساتہٕ چھُنہ یہِ تہِ بَنان، یہِ چھُنہٕ دِلی محبت کینٛہہ۔ لہذا ییٚمِس ییٚمِس نِش لیٹر واتان آسہِ، ییٚتہِ نہٕ سُہ سمجھان آسہِ، یہِ چھُ مےٚ عزت کران شاید دِلہٕ سۭتۍ، نہ، کُنہِ ساتہٕ چھُ نفر آسان مجبوٗر۔ یہِ نَے ژےٚ کُن وٕچھے تہِ نہٕ کینٛہہ۔ مگر یُس دۄن بٲژن وۄنۍ اکھ أکۍ سُنٛد احترام گژھِ آسُن، یہِ گژھِ اَتھٕ سۭتۍ تہٕ زیٚیہِ سۭتۍ آسُن کِنہٕ دِلہٕ سۭتۍ؟ ییٚلہِ دِلہٕ سۭتۍ آسہِ نا یہِ تقدیٖر تہٕ احترام، یِمن دۄنوٕنی بٲژن دی سکوٗن اللہ تعالیٰ۔ یہِ کَمہِ سۭتۍ گژھِ قٲیِم؟ الکلمۃ الطیبہ۔ یِم زٕ بٲژ گژھن اکھ أکِس سۭتۍ کلام کرٕنۍ بڑٕ رٕتۍ، بڑٕ رٕتۍ کلام گژھن یِم کرٕنۍ۔ تُہۍ کیازِ چھِو اکھ أکِس ونان؟ تُہۍ کیازِ چھِو اکھ أکِس ونان، لڑکہٕ ونہِ لڑکی، یعنی خاندار ونہِ خاندارنہِ، ژٕ چھکھ ان پڑھ؟ امیُک مطلب کیٛاہ گوٚو؟ یِم ان پڑھ آسن، تِمن چھُنہ دُنیاہس منٛز روزنُک کٕہٕنۍ تہِ حق؟ ہاں؟ اور اتہِ چھُ باسان، یُس لڑکہٕ پننہِ گرٕ واجنہِ ونہِ، "ژٕ چھکھ ان پڑھ"، امیُک مطلب گوٚو، سُہ گژھِ آسُن پانہٕ فلاسفر، پانہٕ آسان 12th پاس۔ ہُمِس ونان، "ژٕ چھُکھ ان پڑھ۔" یِم چھِنہٕ اکھ أکِس سۭتۍ رٕژ کتھ کران کینٛہہ۔ یِمن دۄن بٲژن روزیا محبت کِنہٕ یہِ مۄکلہِ؟ یہِ چھُ مۄکلان۔ الکلمۃ الطیبہ۔ ییٚلہِ کتھ کرکھ، کتھ کٔرزِ واریاہ رٕژ۔ النظرہ المحبہ۔ ییٚلہِ دۄن بٲژن پانہٕ ؤنۍ اکھ أکِس کُن وٕچھُن آسہِ نا، نظر گژھن آسٕنۍ محبت چون نگاہ گژھِ وٕچھُن۔ یِمن دی اللہ تعالیٰ سکوٗن۔ شکر الجہود علی الصغیرہ۔ لۄکچن لۄکچن کامٮ۪ن پٮ۪ٹھ گژھِ یِم بٲژ زٕ اکھ أکِس کرٕنۍ شُکریہ۔ کران چھُوا؟ کران چھُو حظ؟ یہِ عادت وٕچھ مےٚ کٔشیٖرِ منٛز کم پہم، البتہ عرب ممالکن منٛز چھُ تتہِ کلچرٕے، تتہِ چھُ عادتٕے۔ مکہ مدینہ وٕچھِو تُہۍ، اگر مکہس مدینس منٛز، عربس منٛز کُنہِ تہِ ساتن خاندار چھُ پننہِ خاندارنہِ ونان، "تَلہٕ حظ اتہِ دِ ترٛیش گِلاس اکھ۔" یُتھُے خاندارِنۍ چھِنہ ترٛیش گِلاس اَنان کٔمِس؟ خاندارَس۔ خاندار سٕنٛدِ زیٚوِ منٛز چھِ ترٛیش گِلاس رٹنَسٕے سۭتۍ نیران، "شکراً و بارک اللہ فیک۔" ہے شُکریہ، اللہ تعالیٰ کٔرِنَے برکت۔ ییٚلہِ گرٕ واجٮ۪ن چھِ بوزان دُعا پننہِ خٲطرٕ کٔمۍ سٕنٛزِ زیٚوِ؟ محبت بڑیا کِنہٕ کم گژھِ؟ محبت بڑِ۔ ییٚتہِ چھِ گرٕ واجنہِ، یِم زن سانٮ۪ن گرن منٛز چھِ آسان، اگر تِم کُنہِ ساتہٕ نوٚو کانٛہہ سیُن کرن تیار، ڈِش کرن تِم تیار، یُتھ ژےٚ بڑٕ یی شامس پسند، کم سے کم گژھکھ نا ژٕ أمِس خاندارنہِ ونُن، "اللہ تعالیٰ دِنَے جزایہِ خیر، آز آو بڑٕ لطف۔" محبت بڑیا کِنہٕ کم گژھِ؟ وۄنۍ ییٚلہِ اصلس پٮ۪ٹھ تہِ چھُنہٕ مُجرٲے، نہٕ کرنس پٮ۪ٹھ تہِ مُجرٲے، پتہٕ چھِ خاندارِ تہِ دپان، بہتر تہٕ افضل چھُ تیٚلہِ خاموشی بِہُن، تیٚلہِ چھِنہٕ یِم چیٖز بناوٕنۍ، محبت چھُ کم گژھان۔ ییٚلہِ ژٕ پانہٕ ؤنۍ اکھ أکِس احترام کرکھ، شُکُر کرکھ، لۄکچن لۄکچن کامٮ۪ن پٮ۪ٹھ، محبت چھُ بڑاوان رب ذوالجلال۔ نمبر 3، ییٚمیُک تعلق دِلس سۭتۍ، سُہ گوٚو الصدق والصراحہ۔ ؤکیٖل صٲب کتہِ چھُ اَسہِ أمِس لڑکس؟ آ، تُہۍ تھٲیِو تشریٖف۔ مُمکِن چھُ لڑکہٕ تہِ بوزِ یہِ نِکہُک پیغام۔ اصل گژھِ کوٗشِش کرٕنۍ لڑکہٕ گژھِ سۭتۍ اَنُن۔ نتہٕ چھِ ؤکیٖلس ذمہٕ دٲری پتہٕ لڑکس بٕتھِ کَنٮ۪تھ یہِ وکالت کرٕنۍ۔ أمِس چھُ دۄن جاین پٮ۪وان وکالت کرٕنۍ، چھُنہ؟ اکھ گوٚو مولوی صٲبس نِش، بیٚیہِ کٔمِس نِش؟ بیٚیہِ گوٚو لڑکس نِش۔ مگر آز چھُ سوشل میڈیاہُک دور۔ برونٛٹھ کالہِ اوس ؤکیٖل صٲب پتہٕ أمِس لڑکس ونان، تتہِ ووٚنُے مولوی صٲبن یِتھ پٲٹھۍ، آز چھُ یہِ ریٖل ترٛاوُن بٕتھِ کَنۍ، رَٹ یہِ وٕچھ زِ ژٕ، یہِ لِنک وٕچھ زِ ژٕ تہٕ ژٕ بوٗزِ سورُے مولوی صٲبن کیٛاہ ووٚن۔ یُس یہِ ترٛیٚیِم مرحلہٕ چھُ، یُس وابستہٕ چھُ دِلس سۭتۍ، سُہ چھُ الصدق والصراحة۔ یِم بٲژ زٕ گژھن ہمیشہِ اکھ أکِس وَنٕنۍ پوٚز۔ بہٕ چھُس اِشارٕ دِوان، تۄہہِ چھُو پانہٕ پانَس مُتعلق پتہ، تۄہہِ کوٗتاہ چھُو گرٕ واجٮ۪ن پوٚز ووٚنمُت تہٕ تِمو کوٗتاہ چھُو تۄہہِ پوٚز ووٚنمُت۔ آفسہٕ منٛز چھُ کران خاندار خاندارنہِ فون، کتہِ ٲس؟ خاندارِنۍ گژھِ پوٚز وَنٕنۍ۔ مگر خاندارِنۍ چھِ آسان ترٛیٚیو جایو پٮ۪ٹھ چکر کٔرِتھ آمٕژ، دوٚپ، "بہٕ نَے درٛاسٕے نہٕ گرِ، بہٕ چھَس گرِ۔" پتہٕ یُتھُے یہِ خاندار بوزان چھُ، یہِ ٲس ترٛٮ۪ن جاین، محبت بڑیا کِنہٕ کم گژھِ؟ محبت گژھِ کم۔ خاندارِنۍ چھِ کُنہِ ساتہٕ خاندارس کران فون آفِس، دُکانس پٮ۪ٹھ، "ژٕ کتہِ ٲس؟" اگر خاندار آفِسس منٛز آسہِ، أمِس کیٛاہ پزِ ونُن خاندارِ؟ "بہٕ چھُس آفِسس منٛز، بہٕ چھُس وُنہِ مٔزوٗرۍ۔" نتہٕ اگر خاندار آفِسہٕ منٛز درٛامُت تہِ آسہِ، سُہ آسہِ باقین جاین تہِ آمُت چکر کٔرِتھ، مگر خاندارنہِ ونہِ، "بہٕ چھُس وُنہِ تہِ کتہِ؟" تۄہہِ چھا باسان یِمن دۄن بٲژن روزِ محبت پانہٕ ؤنۍ؟ دۄن بٲژن چھُ محبت آسُن فطری۔ یِمن دۄن بٲژن چھُ محبت تراون وول کُس؟ اللہ تبارک و تعالیٰ۔ ییٚلہِ رۄب چھُ وٕچھان، یِم چھِنہٕ میٲنۍ کینٛہہ، یِم کِتھ پٲٹھۍ ہٮ۪ککھ بہٕ اکھ أکۍ سُنٛد تھٲیِتھ؟ أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة إن في ذلك لآيات لقوم يتفكرون. وقال النبي صلى الله عليه وسلم: إذا تزوج العبد فقد استكمل نصف الدين، فليتق الله في نصف الباقي، أو كما قال عليه الصلاة والتسليم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا أكرم الأكرمين. آغاز و ابتداہس اندر تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لایق، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ یتھ مجلس منٛز تہٕ یتھ مجمس منٛز پانہٕ ؤنۍ یِکوٹے جمع کٔرۍ۔ کائناتُک رب کٔرِن سون جمع گژھُن پننہِ دربارُک قبول۔ درود و سلام ٲسِن کائنات کِس برگزیدٕ پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِہنٛدِس سُنتس پٮ۪ٹھ عمل کرنہٕ کہِ غرضہٕ أسۍ وٕنکیٚنس جمع سپٕدۍ۔ خطبہ نکاحس متعلق تہٕ یِمن مجالسن متعلق چھُ رسول رحمت صلی اللہ علیہ وسلم سُنٛد ارشاد مبارک۔ فرمووُکھ، "اعلنوا هذا النکاح" یا "اعلنوا النکاح"۔ نکاحُک گژھِ اعلان گژھُن۔ یہِ اعلان کرنہٕ سۭتۍ یہِ چھُ باقین لوٗکن لگان ترغیب، رغبت، أسۍ تہِ کرو اتھ سُنتس پٮ۪ٹھ عمل۔ لہذا ییٚلہِ تہِ انسانس نکاح آسہِ، کانٛہہ شخص گژھِ نہٕ پنُن نکاح ژوٗرِ پٲٹھۍ کرُن کینٛہہ، بلکہِ نکاح گژھِ کرُن علی الاعلان۔ نکاح چھُنہٕ یتھ یوتن اُمتس آمُت دِنہٕ کینٛہہ، بلکہِ یِم تہِ پیغمبر آیہِ علیہم الصلوۃ والسلام، تِمو تمام پیغمبرو کوٚر نکاح، بیٚیہِ دِتۍ تِمن کائناتٕکۍ ربن اولاد۔ ییٚلہِ وۄنۍ ییٚمہِ اُمت کِس رسول سٕنٛز وٲرۍ وٲژ علیہ الصلوۃ والسلام، پیغمبر رحمت صلی اللہ علیہ وسلمو تہِ کوٚر نکاح۔ نکاح نے آسٮ۪کھ، أسۍ کِتھ پٲٹھۍ گٔنٛزراوہو امہات المومنین رضی اللہ عنہن اجمعین، یِمن منٛز بالخصوص خدیجۃ الکبریٰ رضی اللہ تعالی عنہا یا باقی یِم تہِ گرٕ واجنہِ آسہٕ۔ ییٚلہِ پیغمبرن ہُنٛد سلسلہٕ مۄکلیو، امہِ پتن آو صحابہ کرامن ہُنٛد عہد تہٕ دور۔ ابو بکر، عمر، عثمان و علی رضی اللہ عنہم اجمعین، یِمو تمام صحابہ کرامو کوٚر نکاح۔ ییٚلہِ صحابہ کرامن ہُنٛد دور مۄکلیو تہٕ تابعینن ہُنٛد گوٚو شروع، تابعینو تہِ کوٚر نکاح، اتباع تابعینو تہِ کوٚر نکاح، ائمہ دینو تہِ کوٚر نکاح۔ برابر چھُ 1400 ؤری برونٛٹھ پٮ۪ٹھ یہِ سلسلہٕ جٲری چلان ییٚمہِ اُمت۔ نکاح چھُ گژھان، اور ییٚلہِ مسلمان نکاح چھُ کران، نکاح چھُ انسان کران عبادت زٲنِتھ، نکاح چھُ انسان کران ثواب زٲنِتھ، نکاح چھُ انسان کران سُنت زٲنِتھ۔ بعض اوقاتن منٛز چھُ نکاح وٲجِب بنان۔ ییٚلہِ کٲنٛسہِ تہِ شخصس أسۍ حُکم پرٛژھو، ہے، نکاح کرُن کیٛاہ چھُ؟ سُہ چھُ دِوان جواب، نکاح کرُن چھُ سُنت۔ مگر کُنہِ ساتن چھُ وقت واتان، یہِ نکاح کرُن چھُنہٕ سُنتُے یوت بنان، بلکہِ نکاح کرُن چھُ شخصس وٲجِب بنان۔ العنت گٔے بُرٲیی۔ ییٚلہِ انسان بُرٲیین منٛز کالہٕ تہِ پگاہ تہِ آسہِ، أمِس کتہِ ونکھ ژٕ چانہِ خٲطرٕ چھُ نکاح سُنتُے یوت، بلکہِ أمۍ سٕنٛدِ خٲطرٕ چھُ نکاح فرض۔ کیازِ؟ فرمو رسول اللہ صلی اللہ علیہ وسلم، حضرت عبداللہ بن مسعود سٕنٛز روایت، صحیح بخاری، کتاب النکاح۔ فرموکھ، یا معشر الشباب، اے نوجوانن ہٕنٛز جماعت، من استطاع منکم الباءة فلیتزوج، ییٚمِس تہِ تۄہہِ منٛز طاقت چھُو نکاح کرنس، سُہ کٔرۍزیو نکاح۔ بہٕ چھُس اسلٲمی نکاحٕچ کتھ کران۔ بہٕ چھُس نہٕ تِمن نکاحن ہٕنٛز کتھ کران کہِ یتھ منٛز أسۍ سٲری ملوث۔ بہٕ ییٚلہِ کتھ کرٕ، بہٕ چھُس کران اسلٲمی نکاح، شرعی طور یُس نکاح۔ فرموکھ، اے نوجوانن ہٕنٛز جماعت، ییٚمِس تہِ تۄہہِ منٛز طاقت چھُ نکاح کرنس، سُہ کٔرۍزیو نکاح۔ کیازِ؟ وۄنۍ چھُ فٲیدٕ۔ نبی رحمت صلی اللہ علیہ وسلم فرموکھ، فإنه أغض للبصر۔ تِکیازِ امہِ نکاح کرنہٕ سۭتۍ چھُ اللہ تعالیٰ أمِس نکاح کرن وٲلۍ سٕنٛز چشمہٕ بُرٲیو نِش رُکاوان۔ وۄنۍ کیٛاہ بچاو؟ وۄنۍ کُس بنیو ذٔریعہٕ أکِس انسانس بُرٲیو نِش باز روزنس؟ ہاں، نکاح۔ یُتُے یوت نہٕ، فرمووُکھ، وأحصن للفرج۔ امہِ نکاحٕکۍ بدولت کرِ چٲنِس عزتس رٲچھ حضرت اللہ جل شانہ۔ الحمدللہ، وٕنکیٚنس چھُ سورُے، تِکیازِ أسۍ کرو نہٕ نیٚبرِمٮ۪ن ہٕنٛز کتھ کینٛہہ، أسۍ چھِ کٔشیٖرِ منٛز روزان۔ کٔشیٖرِ منٛز چھُ وٕنکیٚنس پرٛٮ۪تھ اکھ نکاح کران۔ نکاح چھُ برکتٕچ دلیٖل، نکاح چھُ سکوٗنِ قلبٕچ دلیٖل، نکاح چھُ اطمینانٕچ دلیل۔ مگر سُہ چھُ بیاکھ سوال، أسۍ یِم نکاح کران چھِ، اسہِ چھا تِمن نکاحن منٛز برکت پتہٕ گژھان؟ اسہِ چھا تِم نکاح کٔرِتھ پتہٕ سکوٗن میلان؟ اسہِ چھا تِم نکاح کٔرِتھ پتہٕ دِلُک قرار میلان؟ نہ۔ یوٚتَتھ چھُ مطلوب اسلٲمی نکاح۔ زمانۂ جاہلیتس منٛز ٲسۍ مختلف قٕسمٕکۍ نکاح گژھان۔ اجتمٲعی نکاح اوس گژھان۔ أکسٕے أکسٕے کورِ سۭتۍ ٲسۍ پانٛژھ پانٛژھ شےٚ شےٚ نکاح کران۔ تتہِ اوس مختلف قٕسمٕکۍ نکاح گژھان کہِ کوٗر ٲس پننِس مکانس نیٚبرٕ کنہِ جنڈٕ کھالان۔ مگر یُتھُے یتھ اُمتس کُن مبعوث آو کرنہٕ محمد رسول اللہ، یہِ اُمت درٛایہِ من الظلمات الی النور۔ اکھ نکاح روٗد باقٕے، سُہ چھُ اسلٲمی نکاح۔ اسہِ سارنٕے دِیِن اسلٲمی نکاح کرنُکُے توفیق حضرت اللہ جل شانہ۔ مطالبہٕ چھُ تٔمی نکاحُک۔ ییٚمۍ تہِ وُنِس تام شرعی طور نکاح کوٚر، اگر تٔمِس وتہِ پکوٕنیو ہمسایو تہٕ رشتہٕ دارو آسن کۭتیاہ تہِ پامہٕ دِژمٕژ، مگر سُہ آسہِ توتہِ وٕنکیٚنس اتھ نکاحس منٛز پنُن پان مطمئن لبان۔ تِکیازِ أمۍ ترٛوو اَمہِ ساتن ہمساے، رشتہٕ دار، یار دوست، یِہٕنٛز راے ترٛٲو تٔمۍ سایڈس۔ أمۍ کٔر کوٗشش رٲضۍ کرنس رۄب تہٕ بیٚیہِ تٔمۍ سُنٛد رسول صلی اللہ علیہ وسلم۔ أسۍ کتہِ وٕنکیٚنس یہِ یِمن دۄن بٲژن، یِمن عقد گژھن وول چھُ انشاءاللہ، أسۍ کٔمۍ سٕنٛدِس گرس منٛز چھِ یہِ کران؟ رۄب سٕنٛدِس گرس منٛز۔ یہِ نکاح کرُن تہٕ نکاح پرُن تہٕ یہِ عقد کرُن چھُ گرِ کُٹھِس منٛز تہِ جٲیز۔ یہِ چھُ ٹینٹس منٛز تہِ جٲیز۔ أسۍ کیازِ درٛایہِ مسجد منٛز نکاح پرنہِ؟ أسۍ چھِ گۄڈٕ یہِ سونٛچان، مسجد چھِ تمام جایو کھۄتہٕ بہتریٖن جاے۔ احب البلاد الی اللہ مساجدها۔ رسول رحمت صلی اللہ علیہ وسلم فرمو، رۄبس چھُ محبوب تریٖن جاے رویہِ زٔمیٖنس منٛز، سُہ کیٛاہ چھُ؟ ییٚلہِ یِمن دۄن بچن ہٕنٛدِ نَیہِ زندگی ہُنٛد آغاز مسجد پٮ۪ٹھ گژھِ، أسۍ تھاوو اُمید، کائناتُک رۄب کرِ یِہنٛدِس مستقبلس تہِ یِژھٕے رٲچھ۔ مگر عموٗمی طور چھُ یِوان لبنہٕ، أسۍ چھِ آز کل وُنہِ مسجد منٛز نکاح پران۔ اوسُس بہٕ ونان مسجد منٛزٕے گژھِ نکاح پرُن، تِکیازِ مسجد منٛز چھِ واریاہ لُکھ یہِ خطبہٕ تہٕ یہِ نصیحت بوزان۔ اگر گرِ یِہوٚے مجلس کُٹھِس منٛز آسہِ ہا، ییٖتیٛاہ لُکھ کتہِ آسہٕ ہن تتہِ؟ واریاہ لُکھ سمجھان، ہے، اژہو خبر دِنا اژنہٕ کِنہٕ، یہِ چھُنا رۄب سُنٛدُے گرٕ، یتھ دروازٕ چھُ 24 گھنٹہٕ یلہٕ۔ تِکیازِ اگر تۄہہِ مُسلمانو یہِ مسجد شریف تعمیٖر کٔرٕو، مُسلمان گژھو آسُن، کلمہٕ گژھِ آسُن پوٚرمُت، سُہ چاہے پتہٕ قٲضۍ گُنڈُک ٲسۍتن یا سُہ بارہمولہُک ٲسۍتن یا سُہ بانڈی پورُک ٲسۍتن، سُہ اگر اسلام آبادس منٛز مسجد تعمیٖر وٕچھِ، أمِس آسہِ نٮ۪ماز پرٕنۍ، مےٚ چھُنہٕ باسان تُہۍ ییٚتِکۍ روزن وٲلۍ لُکھ کیٛاہ رُکٲوُن سُہ مسجد منٛز اژنہٕ نِش۔ رُکٲوُن نا؟ تِکیازِ رۄب فرماوان، مسجد تعمیٖر کرن والیو، مسجد بناون والیو، ایمان چھُو، قیامت کِس دۄہس پٮ۪ٹھ چھُو یقیٖن، مگر یہِ نہٕ مسجد کُن نسبت تُہۍ یہِ دٔپِو، یہِ چھِ سٲنۍ مسجد، یہِ گٔے ییٚمۍ سٕنٛز مسجد تہٕ یہِ گٔے ییٚمۍ سٕنٛز مسجد۔ رۄبن ووٚن تمام رویہِ زٔمیٖنس پٮ۪ٹھ یِم تہِ مساجد، تِم کٔمۍ سٕنٛز؟ وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ تمام مسجد چھِ اللہ تعالیٰ سٕنٛز۔ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ یِمن مساجدن منٛز ٲسۍزیو نہٕ رۄبس ورٲے بیٚیہِ کٲنٛسہِ آلو کران کینٛہہ۔ مگر یِم وُنہِ أسۍ چھِ آز مسجد منٛز چھِ أسۍ نکاح پران، مگر گرِ چھِ أسۍ برابر تی کران، یہِ نہٕ کرُن پزِ ہا۔ یہِ کَمہِ خٲطرٕ کوٚرُتھ ژےٚ یہِ مسجد منٛز نکاح؟ مولوی صٲب تہِ مسجد منٛز، مولوی صٲبن ترٛوو قدم مسجد منٛز۔ یُتھُے یہِ وُنی پرِ نا نیرنہٕ وِزٮ۪ن، اللہم انی اسألک من فضلک، امہِ پتن چھُ یہِ گاڑِ کھسان، وۄتھان تہٕ نیران۔ نہ چھُ أمِس پتہ آسان بِچارس، أمِس مولوی صٲبس، یہِ گرٕ وول کُس چھُ۔ نہ چھُ أمِس پتہ آسان یِمن گرس أنٛدرٕ کنہِ چلان کیٛاہ چھُ۔ مگر سورُے یہِ تہِ اتھ گرس منٛز پتہٕ گژھان چھُ، سُہ کٔمِس چھُ کھسان؟ سُہ چھُ کھسان مولوی صٲبس۔ اگر تُہۍ مسجد منٛز نکاح پٔرِو، یہِ گوٚو نور علی نور۔ مگر تیٚلہِ ٲسۍزیو مسجدِ ہُنٛد تقدس گرِ تہِ برقرار۔ کیٛاہ گوٚو مسجدِ منٛز نکاح تہٕ گرِ برابر تِمے رسومات بد، خرافات تہٕ ضلالات؟ مےٚ کیٛازِ ووٚن بہٕ چھُس خطبہ نکاح پران، اسلٲمی خطبہ نکاح؟ اَسہِ چھُ زونمُت یہِ خطبہٕ تہِ یِہے رسمہ۔ وَلہٕ مولوی صٲب یی، سُہ پرِ وظیفہ کیٛاہ تامَتھ تہٕ أتی گژھِ دۄن بٲژَن نکاح۔ یہِ چھُ سُہ نصیحت، یۄس نصیحت صحابہ کرامن بوزناوان اوس رسول رحمت صلی اللہ علیہ وسلم۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ مےٚ باسان اکثریت چھِ ییٚتہِ یَتھ مسجد شریفس منٛز تِہنٛزٕے، یِمن یہِ نعمت چھِ حٲصِل گٔمٕژ، یعنی یِمن نکاح چھُ گوٚمُت۔ کائناتُک رب کٔرنکھ سکوٗن عطا، اطمینان کٔرنکھ عطا۔ وۄنۍ کۭژاہ چھِ تِمن بشارت؟ فرمو نبی رحمت صلی اللہ علیہ وسلم، فرموکھ، "اذا تزوج العبد فقد استکمل نصف الدین۔" ییٚلہِ بندٕ نکاح چھُ کران، أمۍ سُنٛد نصف دیٖن چھُ مکمل گژھان۔ نصف دیٖن۔ بہٕ چھُس دپان، حج کرن وول یُتھُے حج کٔرِتھ چھُنہ یِوان، سٲری چھِ أمِس نالہٕ موٚت کران چِرٕ۔ کیٛازِ؟ عمرہ کرن وول چھُ عمرہ کٔرِتھ یِوان، یُتھُے یہِ اورٕ یی، ایئرپورٹ پٮ۪ٹھے چھِ أمِس آسان ریٖل تہِ چلان، فوٹوگرافی تہِ چلان، تہٕ بیٚیہِ چھِ أمِس نالہٕ مٔتۍ تہِ چِرٕ گژھان۔ یِمن چھُ باسان وُنہِ آسہِ اَمیُک تورُک اثر آسٮ۪س وُنہِ لٲرتھٕے۔ یہِ چھُ بیٛاکھ سوال، أسۍ چھا پتہٕ تتھ ہدایتس پٮ۪ٹھ ییٚتہِ روزان کِنہٕ نہ؟ مگر أمِس عمرہ کرن وٲلِس، ییٚمۍ یوٗتاہ پونٛسہٕ خرچو، أمِس تہِ چھُ نصف دیٖن مکمل گژھان اَمہِ سۭتۍ کینٛہہ۔ أمِس چھُ وٲحد اکھ عبادت، ییٚمہِ سۭتۍ نصف دیٖن مکمل گژھِ، سُہ کیٛاہ چھُس؟ اذا تزوج العبد فقد استکمل نصف الدین۔ ییٚمۍ بندن تہِ نکاح کوٚر، ییٚمۍ لڑکن تہٕ کورِ نکاح کوٚر، أمۍ سُنٛد نصف دیٖن چھُ مکمل گژھان، فرمو محمد رسول اللہ۔ وۄنۍ کوٗتاہ بچاو؟ وۄنۍ بچاو نصف۔ نصفس منٛز کیٛاہ کران؟ فلیتق اللہ فی نصف الباقی۔ باقیس دیٖنس منٛز کھوٗژِ زِ وحدہ لا شریک۔ یِم آیتہٕ مےٚ تلاوت کرِ، اتھ منٛز چھُ خٲلی درس تقوا تہٕ تقوا۔ نکاحس منٛز کامیٲبی ہٕنٛز گۄڈٕنِچ بُنیاد چھے تقوا۔ اگر اوسُے، تیٚلہِ چھُ کامیاب۔ اگر نہٕ ژےٚ تقوا اوسُے، ژٕ خرچاو 5 بجایہِ 10 لچھ رۄپیہِ تہِ، کامیٲبی دِیی نہٕ رۄب۔ رۄب فرماوان، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا۔ رۄب فرماوان، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ تقوا، تقوا تہٕ تقوا۔ اگر سانٮ۪ن خاندرن منٛز تہٕ نکاحن منٛز تقوا آسہِ ہا، تیٚلہِ بے نمٲزۍ روزِ ہا نہٕ کانٛہہ۔ اگر سانٮ۪ن خاندرن منٛز تقوا آسہِ ہا، تیٚلہِ مرد و زنن ہُنٛد اختلاط آسہِ ہا نہٕ کینٛہہ۔ اگر سانٮ۪ن گرن منٛز رۄب سُنٛد خوف آسہِ ہا، تیٚلہِ راتس ضلالات تہٕ خرافات آسہٕ ہن نہٕ چلان کینٛہہ۔ اگر سانٮ۪ن نکاحن منٛز خوف آسہِ ہا اللہ تعالیٰ سُنٛد، تیٚلہِ سانٮ۪ن گرن منٛز امہِ آوازِ سۭتۍ ہمسایس تکلیف واتہِ ہا نہٕ کینٛہہ۔ کتہِ چھُے ژےٚ تقوا؟ تُہۍ کُس اسلٲمی نکاح چھُو دپان، نہ، اسلٲمی نکاح گژھِ گژھُن؟ سانٮ۪ن نکاحن منٛز چھِ تِم تِم چیٖز گژھان، تِم ٲسۍ نہٕ غٲر تہِ کران کینٛہہ۔ اور یہِ چھُ سورُے، یہِ تہِ سانٮ۪ن نکاحن منٛز آز گژھان۔ وۄنۍ چھُنہ مولوی صٲب سوشل میڈیاہس پٮ۪ٹھ یِوان۔ ییٚلہِ مولوی صٲب کتھ کرِ، أمۍ سٕنٛز کتھ چھُ سورُے عوام بوزان۔ پتہٕ چھِ أمۍ سٕے مولوی صٲبس کمنٹن منٛز آسان یِمو دعا لیکھمٕتۍ، چھِکھ نا آسان؟ مولوی صٲبس تہِ تہٕ أمۍ سٕنٛدِس عیالس۔ یِمو کم کم نازیبا الفاظ چھِ لیکھمٕتۍ آسان، مگر کہتا ہوں وہی بات، سمجھتا ہوں جسے حق۔ نہ، أسۍ ہٮ۪کو نہٕ یہِ وَیہِ تہٕ تہِ وَنو تہٕ یہِ نہٕ وَیہِ تہِ وَنو نہٕ کینٛہہ۔ حق چھُنہ یی، دھوکہٕ گژھِ نہٕ اِنسان دیُن کینٛہہ۔ نہ حظ، یہِ حظ چھُ قوم سُہ، یَتھ قومَس منٛز اگر نہٕ ژٕ ہَن وَنَکھ تہِ پَرواے نہ حظ چھُنہٕ کینٛہہ۔ یہِ تہِ حق آسہِ، تہِ چھُ اُمتَس منٛز باوُن۔ ییٚتہِ چھُ واریاہَن حق پَے، مگر باونٕچ کوٗشِش چھِنہٕ تِم کران کینٛہہ۔ کیٛاہ پتہ، یہِ ما گژھِ ناراض، مام ما گژھِ ناراض، پِتٕر ما گژھِ ناراض، بیٛاکھ رِشتہٕ دار ما گژھِ ناراض۔ اگر یِم ناراض گژھن حق وننہٕ سۭتۍ، بامبرُن چھا؟ نہ۔ بلکہِ انسان گژھِ رٲضۍ کرنٕچ کوٗشِش کرُن رۄب تہٕ تٔمۍ سُنٛد رسول صلی اللہ علیہ وسلم۔ کامیٲبی چھِنہ سۄے۔ رۄب فرماوان، "ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔" ژٕ کیٛازِ چھُکھ دٔچھِنۍ کھووٕرۍ ژھانٛڈان کامیٲبی؟ ژٕ کیٛازِ چھُکھ وَنان بہٕ گژھٕ ہا ییٚمہِ وَتہِ کامیاب تہٕ ییٚمہِ وَتہِ کامیاب؟ رۄبن دِژ اورَے وَتھ۔ کامیٲبی لبن والیو، اکھ کٔرۍزیو میٲنۍ اطاعت، بیٚیہِ کٔرۍزیو میٲنِس رسول سٕنٛز اطاعت صلی اللہ علیہ وسلم۔ رۄب دی کامیٲبی، سۄ تہِ نہٕ لۄکٕٹ کینٛہہ۔ رۄبن ووٚن نہٕ لۄکٕٹ کامیٲبی دِمے۔ اگر سانہِ اطاعت کرنہٕ سۭتۍ رۄب یُتُے فرمایہِ ہا، رۄب دیٖوٕ کامیٲبی، سُہ تہِ اوس سانہِ خٲطرٕ کٲفی۔ مگر رۄبن فرمو، فقد فاز فوزا عظیما۔ کیٛاہ گوٚو؟ یہِ چھِ بٔڑ کامیٲبی۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے کامیٲبی عطا، کامرٲنی کٔرِن عطا۔ لہذا ییٚمہِ نکاح سۭتۍ گژھِ تمام مسلمانن ہُنٛد انشاءاللہ نصف دیٖن مکمل، یُس مسلمان تۄہہِ منٛز نکاح کٔرِتھ آسہِ یا ییٚمِس نکاح آسہِ۔ تۄہہِ چھُ نصف دیٖن مکمل انشاءاللہ۔ اللہ تعالیٰ کٔرِنو باقیَس تہِ رٲچھ۔ تقویٰ کروا اختیار؟ کروا اختیار؟ أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ کمزور بندٕ۔ سانہِ عملہٕ چھِنہٕ تِمہٕ، بہٕ وَنہٕ پَنُن تہٕ تُہُنٛد چھُ زانان حضرت اللہ، میون تہِ چھُ زانان سُے، تُہۍ زٲنِو نہٕ میون کینٛہہ۔ سانہِ عملہٕ تہٕ سانہِ کامہِ وٕچھِتھ چھُ کُنہِ ساتَن پانہٕ تہِ یہِ احساس گژھان، خبر ترٛایا کایناتُک رۄب اَسہِ جنتَس منٛز کِنہٕ نہٕ۔ مگر أسۍ چھِ تِم بندٕ، یِمن بندن کاینات کِس رۄب سٕنٛدِس غفور آسنس پٮ۪ٹھ چھِ کٲفی نظر۔ رۄب کرِ ضروٗر اَسہِ معاف۔ أسۍ ہٮ۪کو نہٕ صحابن ہٕنٛدِس درجس وٲتِتھ کینٛہہ، أسۍ ہٮ۪کو نہٕ تابعیٖنن ہٕنٛدِس درجس وٲتِتھ کینٛہہ، أسۍ ہٮ۪کو نہٕ ائمہ دیٖنن ہٕنٛدِس درجس وٲتِتھ کینٛہہ، أسۍ ہٮ۪کو نہٕ بزرگانِ دیٖنن ہٕنٛدِس مقامس وٲتِتھ کینٛہہ۔ مگر یِژھ پننہِ عملہٕ چھُ۔ اوے کیازِ فرمو نبی رحمت صلی اللہ علیہ وسلم، فرموکھ، ٲخری شخص یُس جنتس منٛز اژِ، یُتھُے سُہ پُلہِ صراطس ترِ، سُہ آسہِ منٛزٕ پکان، منٛزٕ آسہِ تٔمِس لرٕ گژھان۔ یمشی مرہ، کُنہِ ساتن آسہِ سُہ پکان۔ ویکبو مرہ، کُنہِ ساتن آسہِ تٔمِس لرٕ گژھان، یعنی گوٚو سُہ جہنمس کُن، نعوذ باللہ، بیٚیہِ آسہِ یہِ واپس یِوان۔ یہِ کیفیت کِژھ آسہِ؟ نبی رحمت صلی اللہ علیہ وسلم فرمو، بیٚیہِ آسن تٔمِس نارِ جہنمٕکۍ یِم زن نارٕکۍ لمبک تہٕ چپات، یِم آسن أمِس کتھ یِوان۔ مگر یہِ تہِ ترِ، یہِ تہِ ترِ۔ أمِس تہِ دی تار حضرت اللہ جل شانہ۔ پتہٕ کرِ کایناتُک رۄب أمسٕے شخصس، ییٚلہِ یہِ پُلہِ صراط کراس کرِ، امہِ پتن کوٚت چھُ أمِس اژُن وۄنۍ؟ جنتس منٛز؟ نہ، نہ۔ یہِ شخص وۄنۍ کاینات کِس رۄبس، رۄبا، وۄنۍ دِ ژٕ مےٚ ییٚتی کُنہِ جایہِ جاے۔ ییٚمہِ طریٖقہٕ بہٕ توٚرُس، ٲسۍ نہٕ کامیاب گژھن لایق کینٛہہ، مگر کامیاب کوٚرتھس۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو کہِ أکِس کُلِس کھالہِ کایناتُک رۄب۔ یہِ شخص وۄنۍ یُتُے، کاینات کہِ رۄبہٕ، مےٚ کر تہٕ اتھ کُلِس نزدیٖک۔ اکھ کرٕ ہا بہٕ شُہُل تہٕ بیٚیہِ یہِ اتھ کُلِس یہِ آب واب نیرِ ہے، سُہ چمہٕ ہا بہٕ۔ امہِ ورٲے منگے نہٕ بہٕ ژےٚ کِہیٖنۍ، اے اللہ۔ رۄب فرمایس، یہِ چھا وعدٕ؟ امہِ ورٲے منگکھ نہٕ کِہیٖنۍ؟ دوٚپنس، کِہیٖنۍ حظ، اے اللہ۔ ترٛٲوُن تُہۍ یہِ اتھ کُلِس نزدیٖک۔ یُتھُے یہِ کُلِس نزدیٖک، یِم چھِ أسۍ، یُتھُے کُلِس نزدیٖک یہِ بیوٗٹھ، بیٛاکھ کُل کھوٗل رۄبِ کایناتن امہِ کھۄتہٕ بہتر۔ وۄنۍ روزیا یہِ أتی کِنہٕ یہِ کرِ تمنا، بہٕ گوٚژھُس یُکُن تہِ گژھُن؟ یہِ وَنہِ کاینات کِس رۄبس، رۄبا، وۄنۍ کر تہٕ مےٚ یتھ کُلِس نزدیٖک۔ اکھ کرٕ ہا بہٕ شُہُل، بیٚیہِ کرٕ بہٕ امیُک یہِ آب حٲصِل۔ ییٚلہِ أمِس کایناتُک رۄب وَنہِ، ژےٚ وُنی وعدٕ کوٚرُتھ، یہِ کیٛاہ؟ دوٚپنَس، بس، یہِ گوٚو ٲخٕر، اَمہِ پَتَن منٛگہٕ نہٕ بہٕ کِہیٖنۍ تہِ۔ اَمہِ ورٲے منٛگہٕ نہٕ بہٕ بالکل کِہیٖنۍ۔ ییٚلہِ یہِ بنٛد اَتھ کُلِس نزدیٖک تہِ گژھِ نا، جنتس قریٖب کھالہِ کُل کایناتُک رۄب، اَمہِ کھۄتَن خوٗبصوٗرت۔ وۄنۍ رُکیا یہِ أتی کِنہٕ یہِ پَکہِ برونٛٹھ؟ یعنی أسۍ وَنو کہِ کاینات کِس رۄبَس چھِ سٲنۍ خبر۔ أسۍ تہِ چھِ تِم بنٛدٕ اللہ تعالیٰ سٕنٛدۍ۔ أسۍ چھِ رۄبَس زارٕ پارٕ کران، عملہٕ چھُنہٕ کُنہِ، مگر توتہِ چھِ اَسہِ تٔمۍ سٕنٛدِس رحمتَس پٮ۪ٹھ نظر۔ اُمید چھِ، اَسہِ چھِنہٕ نا اُمید کینٛہہ۔ یہِ بنٛدٕ وَنہِ رۄبَس، رۄبا، وۄنۍ کر تہٕ مےٚ اَتھ کُلِس نزدیٖک، اَمہِ ورٲے منٛگَے نہٕ بہٕ کینٛہہ، اَمہِ ورٲے منٛگَے نہٕ بہٕ کینٛہہ۔ بہٕ چھُس وَنان، اگرے أسۍ وَنو جنت الفردوس، کائناتُک رۄب کٔرِن اَسہِ سارنٕے عطا۔ مگر یِم اعمال اَسہِ چھِ، أسۍ چھِ دَپان، اگر اَسہِ کھۄرٕ ٹیٚنٛڈِس سُم جاے میلہِ، مگر میلان گژھِ کَتہِ؟ جنتَس منٛز۔ أسۍ وَنو نہٕ کائنات کِس رۄبَس، رۄبا، اَسہِ دِ فلٲنۍ مقام، فِستٲنۍ مقام تہٕ فِستٲنۍ مقام، تِکیٛازِ تِتھۍ کرتوٗت چھِنہٕ کینٛہہ۔ یُتھُے جنتس قریب یہِ کُل کرِ کھڑا کائناتُک رۄب، بنٛدٕ ونہِ أمِس رۄبس، رۄبا، وۄنۍ کر تم یتھ کُلِس نزدیٖک، اکھ کر شُہُل تہٕ بیٚیہِ کر بہٕ امیُک آب حٲصِل۔ أمِس فرمایہِ کائناتُک رۄب، ژےٚ کوٚرُتھ نا وُنی وعدٕ، امہِ ورٲے منٛگے نہٕ؟ دوٚپنس، بس یُتُے۔ یُتھُے یہِ اتھ کُلِس نزدیٖک چھُ أمِس رۄب کران، اتہِ چھُ یہِ جنتین ہٕنٛز آواز بوزان۔ جنتی چھُنہ أنٛدرٕ کنہِ، یہِ چھُ جنتس نیٚبرٕ کنہِ دروازٕ، یہِ حظ یہِ کُل۔ یہِ چھُ جنتین ہٕنٛز آواز بوزان۔ وۄنۍ کیٛاہ ونہِ یہِ بنٛدٕ؟ یہِ کیٛاہ ونہِ؟ بہٕ رُکا أتی جنتس نیٚبرٕ کنہِ کِنہٕ رۄب کائنات کہِ رۄب، وۄنۍ ترٛاو تہٕ مےٚ جنتس منٛز۔ أسۍ چھِی نہٕ تِم یِمن مکمل آسہِ اعتماد۔ ییٚتہِ گوٚو عثمان غنی رضی اللہ عنہ۔ عثمان غنیَس دِژ بشارت دۄیہِ لٹہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کمِچ؟ جنتٕچ۔ تِم باوجوٗد تہِ اوس عثمان غنی صٲب قبرستان گژھان۔ أمۍ سٕنٛدیو امہِ ودنہٕ سۭتۍ ٲس قبرِ ہٕنٛز میٚژ تہِ أدٕر گژھان۔ ژےٚ کۄس بشارت؟ اسہِ کۄس بشارت؟ اسہِ کتہِ آو وننہٕ کہِ تُہۍ چھِو جنتی؟ اسہِ کتہِ آو وننہٕ کہِ تُہۍ گٔژھِو جنتس؟ مگر تمہِ باوجوٗد تہِ چھِ أسۍ یِمن مجالسن منٛز روگردٲنی کران اللہ تعالیٰ سٕنٛز تہٕ بیٚیہِ محمد رسول۔ بچٲیِو پنُن پان میانیو عزیٖزو۔ نکاح بنہِ آسان انشاءاللہ۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، خیر النکاح ایسر۔ خٲر وول نکاح چھُ سُے یتھ منٛز خرچی کم آسہِ۔ یتھ منٛز خرچی کم آسہِ۔ وۄنۍ یِمن نکاحن منٛز خرچی چھِ آسمانس تام ٹچ کران، تِمن تہِ چھُ مقصد آسان کامیٲبی۔ یِم زن معموٗلی بِچار چھِ کران کینٛہہ پننہِ استطاعت مطابق، تِمن تہِ مقصد آسان کامیٲبی۔ لچھ خرچاون وٲلِس تہِ میلہِ کامیٲبی فرمانبردٲری سۭتۍ۔ 10 رۄپیہِ خرچاون وٲلِس تہِ میلہِ کامیٲبی فرمانبردٲری سۭتۍ۔ بس، یہِ چھُ اکُے لاجِک۔ رسمن منٛز چھنہٕ کامیٲبی کینٛہہ، رِواجن منٛز چھنہٕ کامیٲبی کینٛہہ۔ اور آز چھُ ٹیکنالوجی ہُنٛد دور۔ برونٛٹھ کالہِ آسہٕ تِم کیسٹہٕ آسان سانٮ۪ن علماء دیٖنن ہٕنٛز۔ آز چھُ سوشل میڈیا، آز چھُ تمام چلان۔ اور آز ووت سسٹم AI۔ آز چھُ کینٛہہ تہِ مُمکِن۔ بُتھ أکۍ سُنٛد، زٮ۪و بیٚکہِ سٕنٛز، کلام بیٚکہِ سُنٛد۔ یہِ چھُ مُمکِن، یہِ باسہِ اَکُے چھُ کَتھ کران۔ اور المیہ تہٕ افسوس، مےٚ کوٚر اوترٕ پٮ۪ٹھ کینٛژھو یہِ حظ یہِ ویڈیو اکھ سینڈ۔ مےٚ چھُنہٕ پتہ، ویڈیو چھِ تِم آیہِ آمُت بناونہٕ، اتہِ چھُ باسان یہِ تہِ اتہِ سسٹمس منٛز گژھان چھُ، سُہ چھُ کٔمِس بٕتھِ کَنۍ گژھان؟ کٔمِس بٕتھِ کَنۍ؟ سُہ چھُ باسان مولوی صٲبس بٕتھِ کَنۍ۔ مولوی صٲبن نہ چھُ کانٛہہ فردٕے وُچھمُت، نہ چھُ کانٛہہ نفرٕے وُچھمُت۔ مگر ییٚمہِ طریٖقہٕ یِمو ویڈیو بنوو، ییٚلہِ مولوی صٲب چھُ ونان وکیٖلس قبوٗل چھُوا، لڑکس ونان قبوٗل چھُوا، لڑکی ہٕنٛدِس ؤلِیَس ونان ژٕ چھانا یہِ کوٗر بخشان، ویڈیو چھِ تمہِ آیہِ یِوان بناونہٕ، اتہِ چھُ باسان مولوی صٲب سیوٚد ونان کٔمِس؟ أمۍ سٕے بچی۔ نہیں تو بچی کی بات ہی نہیں۔ أسۍ حظ چھِ گۄڈٕ پٮ۪ٹھَے وَنان، یہِ رسم کٔرۍتو ختم، بلکہِ یہِ رسم چھُ اَسہِ روٚٹمُت غٲرنٕے نِش، مُمکِن چھُ ہمساین نِش تہِ۔ یہِ چھُ ڈراماہن ہُنٛد اثر سانٮ۪ن ذہنن منٛز گوٚو نا دٲخل۔ نہ حظ، وۄنۍ لاگ ژٕ کُرسی یپٲرۍ اکھ، یپٲرۍ لاگی بیٛاکھ، منٛزباگ ترٛاوو یِمن کیٛاہ؟ ہاں، منٛزباگ ترٛاوو یِمن پوشہٕ مال، دَپان یہِ گوٚو پردٕ۔ یہِ چھا پردٕ؟ پردٕ چھُ وَنان تَتھ چیٖزَس، ییٚمہِ چیٖزٕ مٔنٛزۍ نہٕ بیٛاکھ یی اَتھِ، سُہ چھُ پردٕ۔ کیٛاہ گوٚو یہِ پوشہٕ مال ترٛاوُن یا لٔڑکہٕ بیٚہم یپٲرۍ؟ بیٚیہِ چھِ یِمن اکھ أکِس کُن کرناوان، بُتھ کرناوان، دَپان اَمہِ سۭتۍ گژھن یِم کامیاب۔ نہ چھُ آسان لٔڑکَنٕے فجر پوٚرمُت، نہ آسان کورِ فجر پوٚرمُت۔ نہ لڑکن آسان پیشن دِگر ظہر وغیرہ پوٚرمُت، نہ آسان کورِ پوٚرمُت، نہ اکھ أکِس کُن بُتھ کرنہٕ سۭتۍ گژھن یِم بچہٕ کامیاب۔ اور تِہنٛز کامیٲبی کۭژاہ چھِ، سُہ چھُ زیادٕ پہم مولوی صٲبنٕے پتہ آسان۔ لہذا پنُن پان تہٕ یہِ پنُن رشتہٕ مضبوٗط بناونہٕ خٲطرٕ پٔکۍتو بس تتھ دیٖنس، ییٚمہِ دیٖنٕچ رہنمٲیی کٔر اسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ سورُے سسٹم، یہِ چھُ ڈرامہ قٕصہٕ۔ یُس یہِ ڈرامہ وغیرہ چھِنا وٕچھان ٹی وی ین پٮ۪ٹھ وغیرہ، یہِ چھُ سورُے أسۍ تٔتی رٹان۔ پردُک اہتمام، حجابُک اہتمام، لباسُک اہتمام، یِمو تمام چیٖزو نِش بچٲیِو پنٕنۍ نکاح، اللہ تعالیٰ کَریو کامیاب انشاءاللہ۔ وۄنۍ چھُ تۄہہِ کامیٲبی ضروٗرت تہٕ یِمن دۄن فریٖقن چھُ اطمینان تہِ ضروٗرت انشاءاللہ۔ یِمن دی کائناتُک رۄب اطمینان، تیٚلہِ چھِ ترٛیٚیو چیٖزو کِنۍ گُزرُن ضروٗری۔ کٔژو؟ یاد تھٲیوا انشاءاللہ؟ نکاحس منٛز چھِ ترٛےٚ چیٖز لٲزِم تہٕ ملزوٗم۔ ترٛٮ۪ن چیٖزن منٛز اگر أکِس چیٖزس منٛز تۄہہِ کوتٲہی گٔے، یِم نکاح کٔرمٕتۍ تِم تہِ بوٗزِو۔ اگر ترٛٮ۪ن چیٖزن منٛز کوتٲہی کٔژن؟ أکِس منٛز گٔے، یہِ زٲنۍزیو تُہۍ، اَمہِ نِکہُک سکوٗن، اَمہِ نِکہُک قرار، اطمینان، آرام، یہِ گژھِ سورُے ختم۔ وۄنۍ کوٗتاہ چھُ أکِس خاندر کرن وٲلِس لڑکس تہٕ لڑکی ہٮ۪س روزُن؟ کٔژ مرحلہٕ چھِ؟ ترٛےٚ مرحلہٕ۔ اکھ مرحلہٕ چھُ تعلق تھاوان انسان سٕنٛدِس دِلس سۭتۍ، بیٛاکھ مرحلہٕ چھُ تعلق تھاوان انسان سٕنٛزِ عملہِ سۭتۍ، بیٛاکھ مرحلہٕ چھُ اتھ نکاحس منٛز تعلق تھاوان اللہ تعالیٰ سٕنٛدِس عبادتس سۭتۍ۔ کٔژ مرحلہٕ آیہِ؟ ترٛےٚ۔ اگر ترٛٮ۪ن مرحلن منٛز کُنہِ تہِ مرحلس منٛز ژےٚ کمی گٔیہِ، یہِ زٲنۍ زِ چون سکوٗن مۄکلیو، قرار مۄکلیو، ٹینشن بس۔ یہِ چھِ کٲشِر پٲٹھۍ تہِ أسۍ وَنان، دَپان، مَس کیٛازِ گٔے سفید؟ کیٛاہ حظ اوس؟ دَپان، ٹینشن اوسُم زیادَے پَہَم، اَوَے چھِم یِم وال کینٛہہ گٔمٕتۍ سفید۔ چونکہ یہِ چھُ کٲشرِس منٛز وَنان، نبی رحمت علیہ الصلوۃ والسلامس تہِ ووٚن نا ابو بکر صدیق صٲبن، تۄہہِ حظ چھُو بُجر آمُت یا رسول اللہ صلی اللہ علیہ وسلم، یعنی مویہِ مُبارک چھِ گٔمٕتۍ سفید۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرموو نہٕ، مےٚ چھُ ییٚمہِ چیٖزُک ٹینشن، ییٚمہِ چیٖزُک ٹینشن نہ۔ فرموو پیغمبر رحمت صلی اللہ علیہ وسلمو، اگر مےٚ کینٛہہ مویہِ مُبارک سفید گٔے، اتھ چھُ وجہ سورہ ہود، اتھ چھُ وجہ سورہ مرسلات، اتھ چھُ وجہ سورہ عم یتساءلون، اتھ چھُ وجہ سورہ انشقاق۔ ژےٚ تہٕ مےٚ کر پوٚر یہِ قرآن تہٕ سٲنۍ یِم مسوال گژھان سفید؟ نہ۔ یُس گۄڈٕنیُک مرحلہٕ مےٚ ووٚن دۄن بٲژن خصوٗصی، تمیُک تعلق کتھ سۭتۍ چھُ؟ دِلس سۭتۍ۔ قٲیِم کروا؟ قٲیِم کروا انشاءاللہ؟ گۄڈٕنیُک چھُ امہِ دِلُک چیٖز تھاوُن خیال کہِ یُس محبت کرکھ پننہِ گرٕ واجنہِ سۭتۍ تہٕ گرٕ واجِنۍ گرٕ وٲلِس سۭتۍ، سُہ محبت گژھِ آسُن کٔمہِ سۭتۍ؟ کٔمہِ سۭتۍ؟ زیٚیہِ سۭتۍ محبت تہٕ واٹس ایپس پٮ۪ٹھ محبت، یہِ چھُنہٕ زیادس کالس روزان کینٛہہ۔ واٹس ایپس پٮ۪ٹھ سوزکھ ژٕ تِم چیٖز وغیرہ یِم آز کل لبنہٕ تہِ چھِ یِوان۔ نہ حظ، اتہِ چھُ باسان کورِ تہِ تہٕ لڑکس تہِ، أسۍ ہٮ۪کو نہٕ اکھ أکِس ورٲے روٗزِتھ کینٛہہ، مگر یہِ چھُ محبت وقتی اکھ۔ یتھ محبتس سۭتۍ آسہِ کیٛاہ؟ دِل، سُہ چھُ محبت ابدی آسان۔ وجعل بینکم مودۃ ورحمۃ۔ نمبر 2، ییٚمیُک تعلق دِلس سۭتۍ۔ یِمن دۄن بٲژن گژھِ اکھ أکۍ سٕنٛز قدر آسٕنۍ، بیٚیہِ احترام آسُن۔ کٔمہِ سۭتۍ؟ دِلہٕ سۭتۍ۔ احترامُک تعلق چھُنہٕ زیٚیہِ سۭتۍ کینٛہہ، نہ چھُ اَتھٕ سۭتۍ۔ کُنہِ ساتہٕ چھُس بہٕ کٲنٛسہِ لیکھان ایپلیکیشن، ریسپیکٹفلی، واجب الاحترام، گرامی قدر، یہِ چھُس بہٕ اَتھٕ سۭتۍ لیکھان۔ مےٚ چھُنہٕ اَتھ دِل دِوان گوٲہی۔ مےٚ چھُ دِل وَنان، یہِ نہ چھُنہٕ ریسپیکٹس قٲبِل تہِ کینٛہہ، مگر بہٕ چھُس مجبوٗر۔ کُنہِ ساتہٕ چھُنہ یہِ تہِ بَنان، یہِ چھُنہٕ دِلی محبت کینٛہہ۔ لہذا ییٚمِس ییٚمِس نِش لیٹر واتان آسہِ، ییٚتہِ نہٕ سُہ سمجھان آسہِ، یہِ چھُ مےٚ عزت کران شاید دِلہٕ سۭتۍ، نہ، کُنہِ ساتہٕ چھُ نفر آسان مجبوٗر۔ یہِ نَے ژےٚ کُن وٕچھے تہِ نہٕ کینٛہہ۔ مگر یُس دۄن بٲژن وۄنۍ اکھ أکۍ سُنٛد احترام گژھِ آسُن، یہِ گژھِ اَتھٕ سۭتۍ تہٕ زیٚیہِ سۭتۍ آسُن کِنہٕ دِلہٕ سۭتۍ؟ ییٚلہِ دِلہٕ سۭتۍ آسہِ نا یہِ تقدیٖر تہٕ احترام، یِمن دۄنوٕنی بٲژن دی سکوٗن اللہ تعالیٰ۔ یہِ کَمہِ سۭتۍ گژھِ قٲیِم؟ الکلمۃ الطیبہ۔ یِم زٕ بٲژ گژھن اکھ أکِس سۭتۍ کلام کرٕنۍ بڑٕ رٕتۍ، بڑٕ رٕتۍ کلام گژھن یِم کرٕنۍ۔ تُہۍ کیازِ چھِو اکھ أکِس ونان؟ تُہۍ کیازِ چھِو اکھ أکِس ونان، لڑکہٕ ونہِ لڑکی، یعنی خاندار ونہِ خاندارنٮ۪ن، ژٕ چھکھ ان پڑھ؟ امیُک مطلب کیٛاہ گوٚو؟ یِم ان پڑھ آسن، تِمن چھُنہ دُنیاہس منٛز روزنُک کٕہٕنۍ تہِ حق؟ ہاں؟ اور اتہِ چھُ باسان، یُس لڑکہٕ پننہِ گرٕ واجنہِ ونہِ، ژٕ چھکھ ان پڑھ، امیُک مطلب گوٚو، سُہ گژھِ آسُن پانہٕ فلاسفر، پانہٕ آسان 12th پاس۔ ہُمِس ونان، ژٕ چھُکھ ان پڑھ۔ یِم چھِنہٕ اکھ أکِس سۭتۍ رٕژ کتھ کران کینٛہہ۔ یِمن دۄن بٲژن روزِ محبت کِنہٕ یہِ مۄکلہِ؟ یہِ چھُ مۄکلان۔ الکلمۃ الطیبۃ۔ ییٚلہِ کتھ کرکھ، کتھ کٔرزِ واریاہ رٕژ۔ النظرۃ المحبۃ، ییٚلہِ دۄن بٲژن پانہٕ ؤنۍ اکھ أکِس کُن وٕچھُن آسہِ نا، نظر گژھن آسٕنۍ محبت چو نگاہو گژھِ وٕچھُن۔ یِمن دی اللہ تعالیٰ سکوٗن۔ شکر الجہود علی الصغیرۃ، لۄکچن لۄکچن کامٮ۪ن پٮ۪ٹھ گژھِ یِم بٲژ زٕ اکھ أکِس کرٕنۍ شُکریہ۔ کران چھُوا؟ کران چھُو حظ؟ یہِ عادت وٕچھ مےٚ کٔشیٖرِ منٛز کم پہم، البتہ عرب ممالکن منٛز چھُ تتہِ کلچرٕے، تتہِ چھُ عادتٕے۔ مکہ مدینہ وٕچھِو تُہۍ، اگر مکہس مدینس منٛز، عربس منٛز کُنہِ تہِ ساتن خاندار چھُ پننہِ خاندارنہِ ونان، "تل حظ اتہِ دِ تریشہِ گِلاس اکھ۔" یُتھُے خاندارِنۍ چھِنہ تریشہِ گِلاس انان کٔمِس؟ خاندارس۔ خاندار سٕنٛدِ زیٚوِ منٛز چھِ تریشہِ گِلاس رٹنسٕے سۭتۍ نیران، "شکراً و بارک اللہ فیک۔" ہے شُکریہ، اللہ تعالیٰ کٔرِنَے برکت۔ ییٚلہِ گرٕ واجٮ۪ن چھِ بوزان دُعا پننہِ خٲطرٕ کٔمۍ سٕنٛزِ زیٚوِ؟ محبت بڑیا کِنہٕ کم گژھِ؟ محبت بڑِ۔ ییٚتہِ چھِ گرٕ واجنہِ، یِم زن سانٮ۪ن گرن منٛز چھِ آسان، اگر تِم کُنہِ ساتہٕ نوٚو کانٛہہ سیُن کرن تیار، ڈِش کرن تِم تیار، یُتھ ژےٚ بڑٕ یی شامس پسند، کم سے کم گژھکھ نا ژٕ أمِس خاندارنہِ ونُن، "اللہ تعالیٰ دِنَے جزائے خیر، آز آو بڑٕ لطف۔" محبت بڑیا کِنہٕ کم گژھِ؟ وۄنۍ ییٚلہِ اصلس پٮ۪ٹھ تہِ چھُنہٕ مُجرٲے، نہٕ کرنس پٮ۪ٹھ تہِ مُجرٲے، پتہٕ چھِ خاندارِ تہِ دپان، بہتر تہٕ افضل چھُ تیٚلہِ خاموشی بِہُن، تیٚلہِ چھِنہٕ یِم چیٖز بناوٕنۍ کینٛہہ۔ محبت چھُ کم گژھان۔ ییٚلہِ ژٕ پانہٕ ؤنۍ اکھ أکِس احترام کرکھ، شُکُر کرکھ، لۄکچن لۄکچن کامٮ۪ن پٮ۪ٹھ، محبت چھُ بڑاوان رب ذوالجلال۔ نمبر 3، ییٚمیُک تعلق دِلس سۭتۍ، سُہ گوٚو الصدق والصراحۃ۔ ؤکیٖل صٲب کتہِ چھُ اَسہِ أمِس لڑکس؟ آ، تُہۍ تھٲیِو تشریٖف۔ مُمکِن چھُ لڑکہٕ تہِ بوزِ یہِ نِکاحُک پیغام۔ اصل گژھِ کوٗشِش کرٕنۍ لڑکہٕ گژھِ سۭتۍ اَنُن۔ نتہٕ چھِ وکیٖلس ذمہٕ دٲری پتہٕ لڑکس بٕتھِ کَنٮ۪تھ تہِ وکالت کرٕنۍ۔ أمِس چھُ دۄن جاین پٮ۪وان وکالت کرٕنۍ، چھُنہ؟ اکھ گوٚو مولوی صٲبس نِش، بیٚیہِ کٔمِس نِش؟ بیٚیہِ گوٚو لڑکس نِش۔ مگر آز چھُ سوشل میڈیاہُک دور۔ برونٛٹھ کالہِ اوس وکیٖل صٲب پتہٕ أمِس لڑکس ونان، تتہِ ووٚنُے مولوی صٲبن یِتھ پٲٹھۍ، آز چھُ یہِ ریٖل ترٛاوان بٕتھِ کَنۍ، رَٹ یہِ وٕچھ زِ ژٕ، یہِ لِنک وٕچھ زِ ژٕ تہٕ ژٕ بوٗزِ سورُے مولوی صٲبن کیٛاہ ووٚن۔ یُس یہِ ترٛیٚیِم مرحلہٕ چھُ، یُس وابستہٕ چھُ دِلس سۭتۍ، سُہ چھُ الصدق والصراحۃ۔ یِم بٲژ زٕ گژھن ہمیشہِ اکھ أکِس وَنٕنۍ پوٚز۔ بہٕ چھُس اِشارٕ دِوان، تۄہہِ چھُو پانہٕ پانس متعلق پتہ، تۄہہِ کوٗتاہ چھُو گرٕ واجنٮ۪ن پوٚز ووٚنمُت تہٕ تِمو کوٗتاہ چھُو تۄہہِ پوٚز ووٚنمُت۔ آفسہٕ منٛز چھُ کران خاندار خاندارنہِ فون، کتہِ حظ؟ خاندارِنۍ گژھِ پوٚز وَنٕنۍ۔ مگر خاندارِنۍ چھِ آسان ترٛیٚیو جایو پٮ۪ٹھ چکر کٔرِتھ آمٕژ، دوٚپ، "بہٕ نَے درٛاسٕے نہٕ گرِ، بہٕ چھَس گرِ۔" پتہٕ یُتھُے یہِ خاندار بوزان چھُ، یہِ ٲس ترٛٮ۪ن جاین، محبت بڑیا کِنہٕ کم گژھِ؟ محبت گژھِ کم۔ خاندارِنۍ چھِ کُنہِ ساتہٕ خاندارس کران فون آفِس، دُکانس پٮ۪ٹھ، "ژٕ کتہِ حظ؟" اگر خاندار آفِسس منٛز آسہِ، أمِس کیٛاہ پزِ ونُن خاندارِنۍ؟ "بہٕ چھُس آفِسس منٛز، بہٕ چھُس وُنہِ مٔزوٗرۍ۔" نتہٕ اگر خاندار آفسہٕ منٛز درٛامُت تہِ آسہِ، سُہ آسہِ باقین جاین تہِ آمُت چکر کٔرِتھ، مگر خاندارنہِ ونہِ، "بہٕ چھُس وُنہِ تہِ کتہِ؟" تۄہہِ چھا باسان یِمن دۄن بٲژن روزِ محبت پانہٕ ؤنۍ؟ دۄن بٲژن چھُ محبت آسُن فطری۔ یِمن دۄن بٲژن چھُ محبت تراون وول کُس؟ اللہ تبارک و تعالیٰ۔ ییٚلہِ رۄب چھُ وٕچھان، یِم چھِنہٕ میٲنۍ کینٛہہ، یِم کِتھ پٲٹھۍ ہٮ۪ککھ بہٕ اکھ أکۍ سُنٛد تھٲیِتھ؟ اور نمبر 4، سُہ گوٚو التفاہم والتغاضی۔ یِم دۄنوَے بٲژ گژھن اکھ أکِس سمجھٕنۍ۔ یوٚتَتھ تام نہٕ بٲژ اکھ أکِس سمجھن کینٛہہ، تیٖتِس کالس گژھن نہٕ یِم کامیاب، نہ دِیہِ یِمن سکوٗن۔ کروا کوٗشِش انشاءاللہ؟ اللہ تعالیٰ دِیہِ عمل کرنُک توفیٖق۔ دوٚیِم مرحلہٕ، سُہ ووٚن مےٚ عملہِ ہُنٛد مرحلہٕ۔ زندگی ییٚلہِ گُزارو گرٕ واجٮ۪ن سۭتۍ، تیٚلہِ چھُ رۄبن فرمومُت، "وعاشروہن بالمعروف۔" معروف طریٖقس منٛز گُزٲرۍزیو زندگی گرٕ واجٮ۪ن سۭتۍ۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیٖق۔ معروف طریٖقس منٛز۔ لڑٲے چھِنہٕ کرٕنۍ، روب چھُنہٕ کرُن، مُژُکری چھِنہٕ کرٕنۍ، بُرٕ الفاظ چھِنہٕ ونٕنۍ، بُرٕ القاب چھِنہٕ ونٕنۍ۔ معروف طریٖقس منٛز گُزار زندگی۔ یِتھ پٲٹھۍ زندگی گُزٲر حضرت عائشہ سۭتۍ رسول رحمت صلی اللہ علیہ وسلم۔ حضرت عائشہ حظ گوٚو اَمے موٗجوٗب دُکھ۔ ییٚلہِ صحیح بخاری کتاب التفسیر أسۍ پران چھِ، تتہِ چھِ اسہِ سورہ نور کِس تفسیرس منٛز لگان پتہ کہِ حضرت عائشہ یس کوٗتاہ محبت اوس رسول رحمتن سۭتۍ علیہ الصلوۃ والسلام، تہٕ رسول رحمتن صلی اللہ علیہ وسلمن کوٗتاہ اوس محبت حضرت عائشہ سۭتۍ۔ رضی اللہ عنہا۔ یہِ تَمہِ وِزِ لگان پتہ۔ ییٚلہِ حضرت عائشہ ٲس چشمہٕ ودان ودان بڑٕ ورم کھوٚت چشمن، تَمہِ ساتہٕ چھُ پَے لگان کہِ یِمن دۄن بٲژن کوٗتاہ اوس محبت پانہٕ ؤنۍ۔ ییٚلہِ نہٕ زٕ بٲژ اکھ أکِس سمجھنٕے، اکھ چھُ بسان دانتر، بیٛاکھ چھُ بسان ڈونی پاوا۔ اگر یِم زٕ فریق وُنِس تام الگ الگ، یِم ٲسۍ نہٕ اکھ أکِس زانان کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ رشتہٕ بڑیو، رشتہٕ گوٚو مضبوٗط، یِمن دۄن خاندانن تہٕ دۄن بٲژن چھُ فطری محبت تراوان حضرت اللہ۔ یِم چھِ پانہٕ ؤنۍ زن کُنی فیملی آسان۔ اور نمبر 2 عملہِ ہُنٛد تقاضہٕ، سٲری مسلمان تھٲیزیو یاد، سُہ گوٚو التعاون والتکامل۔ پانہٕ ؤنۍ گژھِ اکھ أکِس یُن بکار، اکھ أکِس یُن درکار۔ گرس منٛز چھُو تُہۍ آسان بٲژ زٕ، مدد کٔرِوا اکھ أکِس انشاءاللہ؟ مدد کٔرِوا؟ اگر تُہۍ گرٕ واجنہِ مدد کٔرِو، محبت بڑیا کِنہٕ کم گژھِ؟ کُس کُس چھُ کران پننہِ گرٕ واجنہِ مدد؟ شاباش، کُنہِ تہِ کامہِ منٛز۔ زٕ نفر، ماشاء اللہ۔ سٲری، ہاں؟ وۄنۍ وٕچھ نا یہِ مسجد، ییٚتہِ ما چھُ مستوٗراتن ہُنٛد اہتمام؟ یہِ ننہِ ہے وُنی۔ یہِ ننہِ ہے وُنی، یُتھ یہِ مستوٗراتن ہٕنٛدِ طرفہٕ سِلپہٕ نان، یہِ سِلپہٕ یِیہِ ہا نا، یِم حض چھِ نہٕ ونان صحیح کینٛہہ۔ التعاون والتکامل۔ پانہٕ ؤنۍ کٔرِو اکھ أکِس مدد۔ یِمن دۄن بٲژن دی سکوٗن ذاتِ ذوالجلال حضرت اللہ۔ یہِ تعاوُن کِتھ پٲٹھۍ؟ سانٮ۪ن گرن منٛز چھُ صُبحٲے ساروی برونٛٹھ وۄتھان واجِنۍ کۄس؟ گرٕ واجِنۍ۔ گرٕ واجِنۍ۔ نٮ۪ماز۔ اَمہِ پتن پوٗرٕ عیال خٲطرٕ پٮ۪وان رَنُن کرُن۔ یُتھُے عیال خٲطرٕ روٚنُن، وۄنۍ اگر عیال آسہِ واقعی دیٖندار، یِم زن فجر پرن وٲلۍ آسن، تیٚلہِ یی نہٕ أمِس بِچارِ تہِ زیادٕ سختی۔ ییٚلہِ اکھ بٲژ آسہِ وۄتھان 7 بجہِ، بیٛاکھ 7:15، بیٛاکھ 7:30، بیٛاکھ 8 بجہِ، بیٛاکھ 9 بجہِ، أمِس کٔژ ٹرن چھِ پٮ۪وان أتھۍ چایہِ کرٕنۍ؟ أمِس کٔژِ لٹٮ۪ن چھُ پٮ۪وان پیالہٕ تُلُن تہٕ پیالہٕ ترٛاوُن، چاے اَنٕنۍ تہٕ چاے نِنۍ؟ مگر أمِس خاندارس چھُنہٕ ذرہ برابر تہِ احساس گژھان، بہٕ ما یِمہٕ أمِس گرٕ واجنہِ تھوڑا بکار؟ اگر أمِس اَکہِ اَنٛدٕ چھُ ہیٚہر باب کران آلو، بیٚکہِ اَنٛدٕ ہَش موج کران آلو، بیٚکہِ اَنٛدٕ بٲژ کران آلو، بیٚکہِ اَنٛدٕ شُرۍ کران آلو، أمِس بٲژس پٮ۪ٹھ کیٛاہ ٲس ذمہٕ دٲری تیٚلہِ؟ أمِس خاندارنہِ یِمو بکار۔ رسول رحمت صلی اللہ علیہ وسلم اوس نا حجرے مبارکس کُنہِ کُنہِ ساتن پانے ڈُوان۔ یہِ چھُنا تعاوُن؟ رسول رحمت علیہ الصلوۃ والسلام اگر پننہِ دستہِ مبارکہٕ اوٹ مونٛڈ، یہِ چھُنا تعاوُن پننہِ گرٕ واجنِس؟ أسۍ چھِ سمجھان اگر کانٛہہ گرٕ واجنہِ مدد کرِ، شاید ما گژھِ سٲنۍ لیول، سٲنۍ لیول گژھِ کم، امہِ سۭتۍ گژھِ نہٕ کم۔ کوٗشِش کٔرۍزیو میانیو عزیٖزو، اکھ أکِس یِمو بکار، اللہ تعالیٰ کَرِوٕ انشاءاللہ کامیاب۔ کروا مدد انشاءاللہ؟ آ، بیٚیہِ گژھِ آسُن مردن صبر زنانن ہٕنٛدِ کھۄتہٕ زیادٕ۔ ییٚتہِ چھُ صبر آز یتھ دورس منٛز واریاہ کم۔ نہ چھُ لڑکسٕے صبر تہٕ نہ چھُ لڑکی صبر۔ طلاق چھا زیادٕ گژھان کِنہٕ کم؟ ہاں؟ طلاق چھا زیادٕ گژھان کِنہٕ کم؟ توتہِ ٲسۍ برونٛٹھ کالہِ مولوی صٲبس آسان ٹیبلس پٮ۪ٹھ سوال، مولوی صٲب، کھۄفتنس کٔژ رکٲژ چھِ؟ کِتھ پٲٹھۍ چھُ یہِ پرُن؟ وِتر چھا حض یِتھ پٲٹھۍ پرُن کِنہٕ یِتھ پٲٹھۍ چھُ پرُن؟ وِتر چھا حض ترٛےٚ رکٲژ کِنہٕ اَمہِ کھۄتہٕ کم یا اَمہِ کھۄتہٕ زیادٕ چھُ؟ یِمے یِمے سوال ٲسۍ آسان۔ مولوی صٲب، افطار کر کرو تہٕ کَمہِ سۭتۍ کرو؟ افضل چھا حض ییٚمہِ سۭتۍ کِنہٕ ییٚمہِ سۭتۍ؟ مگر تِم سوال تہِ مۄکلے۔ آز اگر مفتی صٲب لٔگۍمٕتۍ چھِ، تِم چھِ خٲلی طلاق تہٕ خُلع، طلاق تہٕ خُلع بس۔ مےٚ اوس اوترٕ أکِس خطبہ نکاحس منٛز پنُن عزیز سۭتۍ۔ تتہِ اوس وکیل صٲب اکھ، دوٚپُن، تقریباً چھُ وٕنکیٚنس مےٚ نِش کیس 90%۔ کٔژ پرسنٹ؟ 90% چھِ طلاق کیس ٹوٹل۔ گوٚو 10% چھِ تیٚلہِ باقٕے۔ اتہِ کیٛاہ بچوو؟ یہِ کیٛاہ وجہ چھُ؟ اتہِ تہِ چھُ مولوی صٲبن آسان واز پوٚرمُت، ہاں، ایجاب و قبول کوٚرمُت۔ یہِ کیٛازِ؟ طلاق کیٛازِ؟ یہِ محبت کیٛازِ مۄکلیو اسہِ؟ یِمو سانیو، یِمو بُزرگو، یِمن 50-50 ؤری نکاح کٔرمٕتِس گٔے بیٚیہِ سادگی، ییٖتۍ وسٲیِل، پاور نہٕ، انوٲٹر نہٕ، جنریٹر نہٕ، کانٛہہ چیٖزٕے نہٕ۔ مگر ییٚلہِ یِمو نکاح کوٚر، یِم وٕنکیٚنس تہِ تتھ نکاحس منٛز خۄش تہٕ خۄشحال۔ اسہِ یوٗتاہ کائناتُک ربن دیُت، تیٖژ چھِ اسہِ زیادٕ پہم پریشٲنی۔ یہِ کیٛاہ وجہ؟ تِکیٛازِ أسۍ چھِنہٕ اللہ تعالیٰ سٕنٛدۍ فرمانبردار روٗدۍمٕتۍ بنان۔ کوٗشِش کٔرِو میانیو عزیٖزو، صبر چھُنہٕ کینٛہہ۔ صبر اگر وُنہِ آسہِ کورٮ۪ن کم، مگر مردن گژھِ آسُن زیادٕ۔ ییٚلہِ یِمن سانٮ۪ن بُزرگن، یوٚتَتھ چھِ بُزرگ بِہِتھ، ییٚلہِ یِمن کُنہِ ساتن دۄن بٲژن اوس نا نیاے گژھان، دۄن بٲژن اوس کُنہِ ساتن نیاے گژھان پانہٕ ؤنۍ، یِمن کوٚت ٲس ژلان یہِ گرٕ واجِنۍ روٗشِتھ؟ اگر ٲس دۄن دۄن ژلہِ ہا، کوٚت ژلہِ ہا؟ یہِ ٲس مالیُن گژھان، مٲلِس نِش، ماجہِ نِش۔ آز 2025، اگر دۄن بٲژن کُنہِ ساتن نیاے چھُنہ گژھان، یہِ کوٗر چھِنہٕ ونٲنی مٲلِس، یہِ کوٗر چھِنہٕ ونٲنی ماجہِ۔ ییٚلہِ دۄن بٲژن نیاے گوٚو، یہِ کوٗر چھِ مالیُن گژھنہٕ بجایہِ ڈائریکٹ کورٹس منٛز گژھان ججس بٕتھِ کنہِ کھڑا۔ مۄکلیو رشتہٕ، امہِ پتن چھُ پٮ۪وان نکاح کرُن طلاق یا پیٚیہِ خُلع کرُن۔ سُہ انڈرسٹینڈنگ کوٚت گٔے، سُہ تفاہُم کوٚت گوٚو اسہِ، سُہ ماے تہٕ محبت کوٚت گٔے؟ دٔپِو تُہۍ، صبر چھُنہٕ، صبر چھُ کم۔ مردن پزِ صبر کرُن زیادٕ، تِکیازِ حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ تہِ ووٚن أکِس شخصس، دوٚپنس، شخصا، یاد تھٲیزِ، اگر ژٕ گرٕ واجنہِ ہٕنٛز شکایت ہٮ۪تھ مےٚ نِش آکھ، یِمے گرٕ واجنہِ چھِ سانہِ تِم، یِمن صُبحٲے چھِ تمام بٲژو برونٛٹھ پٮ۪وان کھڑا گژھُن تہٕ سارنٕے بٲژن خٲطرٕ پٮ۪وان تیار کرُن۔ یِمے گرٕ واجنہِ چھِ تِم، یِمن گرِکٮ۪ن بٲژن خٲطرٕ چھِ پٮ۪وان سٲری پلو چھلٕنۍ۔ یِمے گرٕ واجنہِ تِم، یِمن ہیٚرِ بۄن چھِ پٮ۪وان مکانس کیٛاہ کرٕنۍ؟ صفٲیی۔ اگر یِمن ژٕ آلو کرکھ کُنہِ ساتن آیہِ نہٕ کینٛہہ، ژےٚ گژھی آسُن صبر۔ مگر گامو کِنۍ چھِ زیادٕ پہم یۄس تہِ کٲم کُنہِ ساتن مردس تہِ، سُہ تہِ چھِ أسۍ کٔمِس تھاوان مَٹہِ؟ بہٕ چھُس اکثر وٕچھان کُنہِ ساتن، ییٚتہِ اگر کٲنٛسہِ وٲر آسہِ نا گرس منٛز، اگر گرس منٛز وٲر چھِ، یَتھ تُہۍ سبزی وغیرہ بناوان چھِو، اگر اتھ آنگنس منٛز سٲنۍ یہِ کوٗر نیرِ، مستوٗرات نیرِ، کانٛہہ حرج چھُنہٕ۔ مگر ییٚلہِ وۄنۍ یِہے کوٗر پیٚیہِ نِنۍ اَسہِ باقین جاین، کورٮ۪ن آو حُکم اللہ تعالیٰ سٕنٛدِ طرفہٕ، قرار کٔرۍزیو بازرس منٛز کِنہٕ گرِ؟ قرار کٔرۍزیو گرن منٛز۔ مگر المیہ چھُ یہِ، صُبحٲے چھِ گرِکۍ مرد سٲری شۄنٛگِتھ۔ اگر کاندر وانس پٮ۪ٹھ ژوٚٹ چھِنہ انٕنۍ، تور تہِ کُس چھِنہٕ أسۍ سوزان؟ یا تۭرِ ہُنٛد موسم، سردی ہٕنٛدِس موسمس منٛز چھُ صُبحٲے یِہے موج آسان پیاران یِمن پننٮ۪ن بچن ہٕنٛدِ ژۄچہِ خٲطرٕ اتُتھ غٲر محرمن منٛز۔ تِکیازِ اسہِ کٔڑ یِہے کوٗر، کٔڑ اسہِ نٮ۪بر۔ اسہِ پزِ یِمن گرٕ واجنٮ۪ن کٲفی زیادٕ تعاوُن کرُن، بستر تُلنس منٛز، بانہٕ تُلنس منٛز، مدد کرنس منٛز۔ اللہ تعالیٰ دِیہِ انشاءاللہ کامیٲبی۔ پتہٕ گوٚو ترٛیٚیِم مرحلہٕ، سُہ گٔے عبادت۔ عبادتس منٛز گژھن یِم دۄنوَے بٲژ آسٕنۍ اِکوَل۔ نماز چھِ فرض مردس تہِ، نماز چھِ فرض، ہاں، مستوراتن تہِ۔ ییٚتہِ چھا جمعہ پران یتھ مسجد منٛز؟ چھِنہٕ حظ؟ الحمدللہ۔ ییٚتہِ چھا مستوراتن ہُنٛد اہتمام؟ نہ۔ اگر مستورات آسن نماز پران، مثلاً، ییٚتہِ چھُ عادت اکثر مستوراتن، تِم چھِ بانگ بوٗزِتھ گرِکٮ۪ن مردن ونان، "ؤتھِو چھٔلِو بُتھ، بانگ پٔرٕکھ نہٕ۔" تِم چھِ ونان، "بانگ پٔرہاو۔" تِم چھِ ونان، "بانگ پٔرہاو۔" اگر تِمن نمازِ ہُنٛد عادت آسہِ ہا، تِہنٛدِ زیٚوِ منٛز نیرِ ہا نہٕ زٕہٕنۍ "بانگ پٔرہاو"، بلکہِ تِم ونان، "بانگ پٔرٕکھ۔" تِکیازِ یہِ حی علی الصلاۃ چھُ مردن تہِ، یہِ چھُ زنانن تہِ۔ أسۍ چھِ ظہر پران 1 بجہِ، 1:15، 1:30 بجہِ۔ یہِ وقت چھُ مردس تہِ، یہِ وقت چھُ۔ اکثر مستوراتو چھُ سمجھمُت یِہوٚے، ادٕ أسۍ چھِ گرس منٛز کٲم آسان کران، أسۍ آسو کھۄفتنس پران ژۄنوَے وقت یکجا۔ نہ، ان الصلاۃ کانت علی المؤمنین کتابا موقوتا۔ ییٚلہِ وۄنۍ صُبحٲے پٔر مستورات، خاندارِنۍ، یہِ ووٚتھ صُبحٲے فجرس، خاندار ووٚتھ 8 بجہِ، یِمن دِیہِ اللہ تعالیٰ سکوٗن؟ یۄس یہِ موج سٲنۍ ژوٚٹ بناوان چھِ، کٔژو اتھو؟ ییٚلہِ یہِ زٕ اتھٕ لاگہِ، دۄنوَے اتھٕ آسن مضبوٗط، تیٚلہِ بنہِ ژوٚٹ صحیح۔ ییٚلہِ اکھ اتھٕ مضبوٗط، بیٛاکھ چھُ نوتوان، ژوٚٹ بنہِ نہٕ صحیح۔ عبادت، ذکر، تسبیح، اذکار، نوافل، یِم کٔرِو گرن منٛز۔ تلاوت، یہِ کٔرِو گرن منٛز۔ پٔتمِس رمضانس منٛز چھُ اڑیو کھولمُت قرآن، وۄنۍ کٔژ رٮ۪تھ روٗدۍ؟ وۄنۍ روٗدۍ رمضانس زٕ رٮ۪تھ۔ آز چھُ، یہِ حظ یہِ یکم رجب۔ رجب تہٕ شعبان، امہِ پتن کیٛاہ چھُ؟ امہِ پتن چھُ رمضان۔ دعا کرو ربس، اللہم سلمنا الی رمضان، اسہِ تھٲیزِ رمضانس تام صحیح سالم، تاکہ أسۍ تہِ تھاوو بیٚیہِ روزٕ، بیٚیہِ کرِ سانٮ۪ن گُنہن معاف حضرت اللہ جل شانہ۔ کوٗشِش کٔرِو میانیو عزیٖزو، اللہ تعالیٰ دِیِو کامیٲبی، انشاءاللہ رب کَرِوٕ کامیاب۔ قرآنٕچ تلاوت کٔرِو، اللہ تعالیٰ دِیِو تۄہہِ سارنٕے عزت۔ أسۍ کرو ایجاب و قبول، تِکیازِ وقت چھُ انتہٲیی تیزی سان ژلان۔ یتھ جایہِ یوٗتاہ مہر کوٚر وکیٖل صٲبن مقرر، تُہۍ تھٲیِو تشریٖف حظ، یوٗتاہ وکیٖل صٲبن یتھ جایہِ مہر کوٚر مقرر، اتھ مہرس متعلق کرٕ بہٕ تۄہہِ اکھ چیٖز عرض۔ ییٚلہِ أسۍ وُنہِ ایجاب و قبول کرو، یہِ مہر بنہِ سورُے أمِس سانہِ بیٚنہِ ہُنٛد۔ وُنہِ چھُ یہِ تُہُنٛدُے، تِکیازِ وُنہِ گوٚو نہٕ نکاح۔ واز پرنہٕ سۭتۍ چھُنہٕ نکاح گژھان کینٛہہ۔ نکاح اگر گژھان چھُ، سُہ چھُ گژھان خٲلی ایجاب تہٕ قبول سۭتۍ۔ واز اگر بہٕ فجرس تام تہِ پرٕ نا، توتہِ گژھِ نہٕ یِمن دۄن بٲژن نکاح۔ اگر نہٕ بہٕ واز پرٕے، ایجاب و قبول کرٕ، نکاح گوٚو۔ نکاح گوٚو۔ لہذا یُتھُے بہٕ ایجاب و قبول کرٕ، امہِ پتن یُس یہِ مہر چھُ، یہِ بنہِ سورُے کٔمۍ سُنٛد؟ گرٕ واجنہِ ہُنٛد۔ ییٚلہِ گرٕ واجِنۍ خاندارس دی پننہِ دِلچہِ خوشی سان، تٔمِس ؤنۍ زِ سُہ رٔٹۍ زِ، سُہ چھُے ژےٚ جٲیز۔ مگر یورٕ چھُنہٕ جبر کرُن جٲیز۔ اجبار کرو، لایو، ٹارچر کرو، دھمکی دِمو، طلاق چھُ، مہر دِ واپس، نتہٕ دِمے بہٕ طلاق۔ ییٚتہِ چھُنہٕ دُنیاہس منٛز روزُن۔ دُنیاہس منٛز کورِ تکلیف واتناونس منٛز اگر ژٕ کامیاب گژھکھ تہِ، مگر ٲخرتس منٛز چھُ جواب دیُن۔ وۄنۍ یِمو ٲدۍ پٮ۪ٹھ ٲسۍ ونان، اسہِ حظ چھُ نکاح کوٚرمُت، تۄہہِ آسِوٕ مہر دیُتمُت تہِ انشاءاللہ۔ مہر چھُوا دیُتمُت؟ الحمدللہ۔ پتہٕ کٔمۍ کٔمۍ چھُ واپس نیومُت مہر؟ نیومُت چھا کٲنٛسہِ؟ کٲنٛسے نہٕ، ہاں؟ اگر کٲنٛسہِ نیومُت آسہِ، اکھ گوٚو تٔمۍ حظ دیُت، سُہ چھُ جٲیز۔ اکھ گوٚو تٔمۍ دیُت، سُہ چھُ جٲیز۔ بیٛاکھ گوٚو اگر تِمن نیوٗ، تِمن آسہِ نہٕ پَیی۔ خاندارنہِ چھِ پَے، مےٚ چھُ مہرٕ سورُے کَتہِ؟ وارڈروبس منٛز۔ اَتہِ چھُ وارڈروب آسان صاف۔ ییٚلہِ خاندارس وَنو، "یہِ کٔمۍ حظ نیوٗ؟" مےٚ اگر 4 دۄہ مالنہِ گٔے، بہٕ آیَس اور، اَتہِ نہٕ وارڈروبس منٛز کِہیٖنۍ چھُنہٕ۔ آز چھُ پونٛڈ گژھان قریباً قریباً لَچھ رۄپیہِ۔ نہ حظ، اَتہِ حظ ٲسۍ پونٛڈ کہِ دَپان تِم نی ژوٗرَن۔ اہن حظ، پونٛڈ 4 اگر ژوٗرَن نی، سُہ ما تھایہِ اکھ أتی تہٕ ترٛےٚ نی، تی حظ؟ سیوٚد تہٕ صاف گژھن واتُن۔ یہِ گژھیا خاندار وَنُن خاندارنہِ سۭتۍ نکاح کرنہٕ پتے ستی دُے، "مہر دِ واپس، مےٚ چھُ دُکانس لاگٕنۍ کٲم"؟ ہیہَر باب گژھیا یُن؟ ہش موج گژھیا یِنۍ؟ بہٕ ییٚمِس وکیٖل صٲبُن تۄہہِ ذِکِر کران اوسُو، ییٚمۍ ووٚن کہِ 90% چھِ طلاق، 90% طلاق مےٚ نِش کیس، مگر تَتھ چھُ اَکُے وجہ، سُہ چھُ مہر بس۔ مہر حظ چھِ یِم دِوان نکاح وِزِ، مگر پتہٕ حظ نِوان تَتہِ۔ اللہ تعالیٰ ہس بٕتھِ کَنۍ چھُ جواب دیُن، لہذا یِمو کوٚر یَتھ جایہِ مہر مقرر۔ بہٕ تھاوٕ اُمید انشاءاللہ یہِ مہر چھُ أمِس بٔچی ہُنٛد، ییٚمِس أمِس بٔچی ییٚمہِ طریٖقہٕ یژھِ رٕژن کامٮ۪ن منٛز خرٕچ کرُن، تپٲرۍ چھُ أمِس اجازت۔ اللہ تعالیٰ دِیِنَس عمل کرنُک توفیق۔ محترم نواز صٲب، تُہۍ چھِو أمِس، تۄہہِ چھِ یہِ ہمشیر پنٕنۍ، تُہۍ چھِو أمِس وکیٖل اور یہِ ہمشیر چوٗنٛکہِ چون خاندان، یہِ چھُ دیٖنی اعتبار، تِکیٛازِ حُکُم چھُ لگان ظٲہِرسٕے پٮ۪ٹھ۔ یِتھ پٲٹھۍ أسۍ محترم پنُن عزیٖز چھِنہٕ وٕچھان ہمیشہِ دیٖنی مجالسن منٛز برونٛٹھ برونٛٹھ، کائناتُک رب کٔرنس دیٖنسٕے برکت۔ اور دُنیاہُک یہِ اُتار چڑھاو، یہِ چھُ کائناتُک دستوٗر۔ اگر سٲری ییٚتہِ بٔڑی بٔڑی آسن، تیٚلہِ آسہِ واریاہ فتنہٕ۔ تیٚلہِ آسہِ واریاہ فتنہٕ۔ اگر سٲری عٲلمٕے یوتن آسن، تیٚلہِ کیٛاہ آسہِ؟ تیٚلہِ آسہِ فتنَے فتنہٕ۔ اگر سٲری امیٖرٕے یوتن آسن، تیٚلہِ آسہِ، یہِ چھُ کائناتُک نظام چلاوان ذات ذوالجلال حضرت اللہ جل شانہ۔ یۄس یہِ چٲنۍ ہمشیر چھِ، أمِس ہمشیر سُنٛد نکاح چھُ گژھان زاہد احمد بٹ صٲبس سۭتۍ۔ ہمشیرس ؤنۍزِ، بیٚیہِ تُہۍ أمِس پننِس بچس ؤنۍزیو، پانہٕ ؤنۍ حقوٗق ادا کرنہٕ برونٛٹھ گۄڈٕ چھُ یِمن دۄنوٕنی بٲژن پالُن کٔمۍ سُنٛد حق؟ کٔمۍ سُنٛد؟ اللہ تعالیٰ سُنٛد حق۔ اللہ تعالیٰ سُنٛد حق۔ تہٕ تٔمۍ سُنٛد حق کیٛاہ چھُ اَسہِ سارنٕے؟ بغیر اختلاف۔ اللہ تعالیٰ سُنٛد حق چھُ اَسہِ سارنٕے، مردن، مستوراتن تمامن۔ اَسہِ چھُ رۄب سمجھُن وحدہ لا شریک۔ کرن واجِنۍ ذات چھُ بس وحدہ لا شریک۔ کامیٲبی، یہِ چھُ رۄبس اَتھِ۔ رزق، رۄبس اَتھِ۔ اولاد، کٔمِس اَتھِ؟ رۄبس اَتھِ۔ لہذا یِم دۄنوَے بٲژ گژھن گۄڈٕ کائنات کِس رۄب سُنٛد یہِ حق پالُن۔ اَمہِ پتن أمِس بیٚنہِ ؤنۍزِ نٮ۪مازِ پانٛژن وقتن کرٕنۍ رٲچھ۔ أمِس بیٚنہِ ؤنۍزِ رمضان چٮ۪ن روزن کرٕنۍ رٲچھ۔ ہمشیرس ؤنۍزِ پننِس عزتس کرٕنۍ رٲچھ۔ ہمشیرس ؤنۍزِ یُتھُے ایجاب قبول کرو، اَمہِ پتن چھے ژےٚ جٲیز کامٮ۪ن منٛز پننِس أمِس بٲژس کرٕنۍ فرما بردٲری۔ کرِ انشاءاللہ ضروٗر، اللہ تعالیٰ دِیَس کامیٲبی تَمہِ پتے۔ یُس یہِ تُہُنٛد بچہٕ چھُ، ییٚمِس تُہۍ ؤکیٖل چھُو، زاہد صٲب چھُ أمِس بچس ناو، أمِس ؤنۍزیو تُہۍ، تۄہہِ چھُ مہر ادا کرُن، یُس تۄہہِ الحمدللہ ادا کوٚروٕ۔ دوٚیِم حق، بچی ہٕنٛز زندگی چھَنہٕ خراب کرٕنۍ کینٛہہ۔ تِکیازِ کورٮ۪ن چھُ عزت، مقام تہٕ مرتب دیُتمُت اسلام۔ یُتھ عزت، یُتھ مقام تہٕ مرتب یِمن کورٮ۪ن دیُت اسلامن، بیٚیہِ کٲنٛسہِ دیٖنن دیُت نہٕ یِمن سُہ کینٛہہ۔ اگر تِم پروپیگنڈ کرن نا کوٗتاہ، مگر تِم باوجوٗد یوٗت اسلامن تحفظ سانٮ۪ن مستوراتن دیُت، تیوٗت چھُنہٕ بیٚیہِ کٲنٛسہِ مذہبن دیُتمُت کینٛہہ۔ تۄہہِ چھا اتھ سۭتۍ اتفاق؟ اگر کٲنٛسہِ کورِ مٲلِس آسن ترٛےٚ کورِ یا زٕ کورِ، یِم کورِ بنن أمِس، اگر صحیح تربیت آسنکھ کٔرمٕژ، یِمے کورِ بننس جنتس منٛز اژنُک ذٔریعہٕ۔ وۄنۍ چھا کورِ مول آسان کمزور کِنہٕ یہِ چھُ مضبوٗط؟ یہِ چھُ مضبوٗط، یہِ چھُ مضبوٗط۔ یِہے کوٗر خاندر کٔرِتھ ییٚلہِ یہِ کٲنٛسہِ ہٕنٛز گرٕ واجِنۍ چھِ بنان، یہِ چھُ خاندار سُنٛد نٮ۪صفہٕ دیٖن کرناوان مُکمل۔ وۄنۍ چھا کوٗر عزت کِنہٕ بے عزتی؟ یہِ چھُ عزت۔ یِہے کوٗر خاندر کٔرِتھ ییٚلہِ یہِ موج بنان چھِ، تیٚلہِ چھُ نیٚچوٮ۪ن ووٚنمُت رسوٗلِ رحمت صلی اللہ علیہ وسلم، دٔچھِنۍ کھووُر جنت ژھانڈن والیو، جنت ژھٲنٛڈزیو ماجہِ ہٕنٛدٮ۪ن کھۄرن تل۔ وۄنۍ چھا یہِ کوٗر عزت کِنہٕ بے عزتی؟ یہِ چھُ عزت۔ لہذا أمِس بچس ؤنۍزِ کورِ، أمِس خاندارنہِ کرُن عزت و اکرام، أمِس خاندارنہِ سۭتۍ بودٕ باش سان، پیارٕ سان، محبت سان کتھ کرٕنۍ۔ اللہ تعالیٰ دِ یِمن دۄنوٕنی کامیٲبی۔ رۄب کرِوٕ تۄہہِ تہِ کامیاب، اسہِ تہِ کرِ کامیاب۔ أسۍ کرو ایجاب و قبول، تمہِ پتن گژھِ یہِ مجلس اختتام انشاءاللہ۔ أسۍ چھِ مرکزی جامع جدید مسجد شریف ہانجی دانتر اسلام آبادس منٛز، صحیح چھا؟ یتھ مجمس منٛز چھُ نکاح گژھان زاہد احمد بٹ صٲبُن سانہِ بیٚنہِ سۭتۍ، ییٚمِس ناو چھُ زمرودہ اختر۔ زمرودہ اخترس چھُ وکیل نواز احمد ملک صٲب، یِم زن أمِس برادر چھِ۔ تۄہہِ چھِ پننہِ بیٚنہِ ہٕنٛدِ طرفہٕ زٕ گواہ، اکھ چھُ محمد افضل کوکا تہٕ بیٚیہِ چھُ عبدالحمید ملک۔ یہِ تہِ چھا؟ محترم نواز صٲب، بیٚنہِ چھا تۄہہِ پرٛژھمُت؟ یِم ٲسیا گواہ تٔتی؟ الحمدللہ۔ زمرودہ اختر بنت بالغہ، غلام قادر ملک، یِم زن ہانجی دانتر چھِ روزان۔ أمۍ سُنٛد نکاح چھُ سپدان، أمۍ سُنٛد عقد چھُ سپدان زاہد احمد بٹ ولد غلام نبی بٹ، یِم زن ڈونی پاوا اسلام آباد چھِ روزان۔ دۄن شاہدن ہٕنٛدِ موجودگی منٛز۔ کیٛاہ تُہۍ چھِوا أمِس مؤکلہ سُنٛد نفس زاہد احمد بٹ صٲبنِس زوجیتس تہٕ أمۍ سٕنٛدِس عقدس تہٕ أمۍ سٕنٛدِس نکاحس اندر بخشان بعوض مہر 374,500 بصورت نقد و زیورات؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ محترم نواز صٲب، زمرودہ اخترُن نکاح چھُ سپدان زاہد احمد بٹ صٲبس سۭتۍ دۄن شاہدن ہٕنٛدِ موجودگی منٛز۔ کیٛاہ تُہنٛز بیٚنہِ تہِ چھا پننہِ اجازتہٕ پنُن نفس محترم زاہد احمد بٹ صٲبنِس زوجیتس تہٕ نکاحس اندر بخشان بعوض مہر 374,500 بصورت زیورات تہٕ نقد؟ تِم چھِ حظ بخشان؟ تِم چھِ حظ بخشان؟ تِم چھِ حظ بخشان؟ الحمدللہ۔ بہٕ کرٕ گُزٲرِش محترم زاہد احمد بٹ صٲبنِس وکیل صٲبس محمد یوسف بٹ صٲب، تۄہہِ چھِ پننِس بچہٕ سٕنٛدِ طرفہٕ زٕ گواہ۔ اکھ چھُ جاوید احمد بٹ، کُس چھُ؟ جاوید احمد بٹ صٲب، بیٚیہِ چھُ شبیر احمد بٹ صٲب۔ محترم محمد یوسف صٲب، زاہد احمد بٹ صٲبُن نکاح چھُ گژھان سانہِ بیٚنہِ سۭتۍ، ییٚمِس ناو چھُ زمرودہ اختر بنت بالغہ، غلام قادر ملک، یِم زن ہانجی داتر اسلام آباد چھِ روزان۔ دۄن شاہدن ہٕنٛدِ موجودگی منٛز کیٛاہ یہِ تُہُنٛد بچہٕ تہِ چھا أمِس سانہِ بیٚنہِ ہُنٛد نفس پننِس زوجیتس، پننِس عقدس تہٕ نکاحس اندر قبول کران بعوض مہر 374,500 بصورت نقد و زیورات؟ تِم چھِ حظ قبول کران؟ قبول چھِ حظ کران؟ قبول چھِ حظ کران؟ الحمدللہ رب العالمین۔ دۄن بٲژن کرٕ بہٕ سُے دعا یُس یِمن دعا کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کٔرِن دۄنوٕنی بٲژن برکت، کٔرِو آمیٖن۔ محترم زاہد صٲبس تہِ کٔرِن برکت، أمِس سانہِ بیٚنہِ تہِ کٔرِن برکت، دۄنوٕنی بٲژن کٔرِن خٲرس پٮ۪ٹھ جمع، اسہِ تہِ تۄہہِ تہِ کٔرِن خٲرس پٮ۪ٹھ جمع۔ کائنات کہِ رۄب، یہِ سٲنۍ بیٚنہِ کٔرزن أمۍ سٕے بچس سۭتۍ آباد، أتھۍ گرس منٛز کٔرزن آباد۔ کائنات کہِ رۄب، یتھ مجمس منٛز یِمن نکاح کٔرِتھ تِم تہِ کرُکھ آباد۔ اگر کٲنٛسہِ نکاحس منٛز چھُ اختلاف چلان، انتشار چلان، کائنات کہِ رۄب اتفاق کرُکھ عطا، ماے تہٕ محبت کرُکھ عطا۔ پروردگارا، کورِ مٲلۍ چھِ پننٮ۪ن کورٮ۪ن ہٕنٛدۍ تٔعۍ کٲفی زیادٕ فکر مند۔ رۄبا، تِہنٛدٮ۪ن کورٮ۪ن تہِ سوزُکھ دیندار خریدار۔ گوٚبٕرۍ تہِ چھِ واریاہ زیادٕ فکر مند، تِم تہِ کرُکھ آباد۔ یتھ مجمس منٛز یُس بیمار کرُکھ شفایہِ کامل، شفایہِ عاجل کرُکھ عطا۔ گرن منٛز بیمار تِمن تہِ کر شفا، مستوراتن اندر بیمار تِمن شفا، بچن منٛز بیمار تِمن تہِ کر شفا۔ یتھ مجمس منٛز ییٚمِس یُس یہِ نیک حاجت تس تٔمِس کر روا، ییٚمِس یُس یہِ نیک مقصد تس تٔمِس کر روا۔ کائنات کہِ رۄبہٕ، یِم کاروبار چھِ کران، برکت کرُکھ عطا۔ کاروبٲری اعتبار تہٕ کاروبارس منٛز وابستہٕ لُکھ چھِ وٕنکیٚنس کٲفی زیادٕ شکایت کران کہِ از نہ حظ چھُنہٕ سون کار تیُتھ چلان کینٛہہ، مگر برکت کرن واجِنۍ ذات چھِ أسۍ توتہِ سمجھان وحدہ۔ کائنات کہِ رۄبہٕ، یِمن کاروبٲرۍ انسانن ہٕنٛدِس کارس کر برکت، یِم مٔزوٗرۍ تِمن تہِ کر برکت، یِم مُلٲزِم تِمن تہِ کر برکت، بالخصوص یِم وُنہِ تہِ چھِ بے روزگار، کرُکھ حلال کار عطا، رُت کار کرُکھ عطا۔ یتھ مجمس منٛز یُس مقروض تہٕ قرض دار، تِہنٛدٮ۪ن قرضن کر نکھٕ ووت۔ رۄبا، تِہنٛدٮ۪ن قرضن کر نکھٕ ووت۔ کائنات کہِ رۄبہٕ، یِمن ژےٚ اولاد سوٗزمٕتۍ چھی، بناوُکھ فرما بردار۔ یِمن نہٕ سوٗزمٕتۍ چھی، کرُکھ اولادِ صالح عطا، رٕتۍ اولاد کرُکھ عطا۔ یِمن اُمید چھے سوٗزمٕژ، پروردگارا، تِم اولاد بناو تِہنٛدِ خٲطرٕ چشمن ہُنٛد گاش، أچھن ہُنٛد شہجار۔ یِم یوٚتَتھ سفید ریش وٲلۍ بُزرگ، اسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِ یِہٕنٛز قدر کرنُک توفیق، یِہٕنٛزِ عمرِ تہِ کر حفاظت، عمرِ تہِ کرُکھ برکت، صحتس کرُکھ برکت، یتھ سٲرسٕے مجمس کر برکت۔ امام محترم، انتظامیہ مسجد، رۄبا، یِم سٲری تھاوُکھ صحت و عافیتس منٛز، سلامتی کرُکھ عطا۔ یِمو تہِ یتھ مسجد شریفس منٛز وٕنکیٚنس یتھ درسی مجلس منٛز شرکت کٔر، رۄبا، یِہُنٛد بِہُن کر قبول۔ یہِ سون وقت کٔرزِ سٲنِس نامہ اعمالس منٛز جمع۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔